کَمہِ جایہِ آو، کَمہِ مُلکہٕ منٛز آو، کِنہٕ یہِ ووت عرشہِ۔ پتہٕ چھِ یِہٕنٛز بجہِ بجہِ کِتابہٕ نیران۔ تِہُنٛد راز چھُنہٕ توٚتامَتھ آسان گوٚمُت شایع کینٛہہ۔ یہِ چھُ آٹومیٹِکلی، اَتھ چھُ رۄب سُنٛد اَکھ سُہ گٔے، یہِ چھُ پَتہٕ گژھان، ییٚلہِ یہِ اِنتقال چھُ سَپدان۔ مَرُن چھُ اَکھ لفظ، اِنتقال چھُ بیٛاکھ لفظ۔ اِنتقال نمبر گوٚو یہِ چیٖز، ییٚلہِ یہِ اِنتقال گوٚو، یہِ چھُ گژھان درج، یہِ گوٚو عمل در عمل۔ یہِ چھُ روزِ قیامتَس تام زِندٕ، یہِ چھُنہٕ موٚمُت کینٛہہ۔ یہِ چھُنہٕ مٔرِتھ ہٮ۪کان، یہِ چھُنہٕ مٔرِتھ ہٮ۪کان کینٛہہ۔ یہِ چھُ زِندٕ۔ أمِس موٚمُتِس گژھِ نہٕ وَنُن کہِ موٚمُت چھُ یہِ۔ پٮ۪ٹھ پننِس مُکمل بھروسہٕ کینٛہہ۔ یِمن چھُ دُنیاہکِس دستورس تہٕ عشقس کُن پرواز۔ یُس عشقِ رسول صلی اللہ علیہ وسلم چھُ، تتھ منٛز یِن کنہِ تہِ، تتھ منٛز چھِ تھۄکہٕ تہِ دِوان دٔرِتھ، تتھ منٛز چھِ حقیٖر نظرِ تہِ وٕچھان۔ أمِس اِنسانَس پٮ۪ٹھ چھِنہٕ کانٛہہ نظر۔ یہِ ہیٚکِو تُہۍ کُنہِ تہِ جایہِ آسہِ، تمام بُزرگن سۭتۍ چھُ یہِ گوٚمُت۔ یِم کہِ صوفی عظمتٕکۍ بُزرگ چھِ یا کہِ اولیاء عظام چھِ، تِمن تہِ چھُ حتیٰ کہِ یِم چیٖز گٔمٕتۍ، یِمن ٲسۍ پننہِ ٹایمہٕ وٕچھان حقیٖر نظرِ۔ مگر ییٚلہِ یِہُنٛد سٹیپ پتہٕ لاسٹ چھُ وسان، پتہٕ چھِ یِہٕنٛز بجہِ بجہِ کِتابہٕ نیران۔ تِہُنٛد راز چھُنہٕ توٚتامَتھ آسان گوٚمُت شایع کینٛہہ۔ یہِ چھُ آٹومیٹِکلی، اَتھ چھُ رۄب سُنٛد اَکھ۔ رحمت تٔمۍ سٕنٛز چھِ جٲری، عاشقن چھُ تی بکار۔ رحمت تٔمۍ سٕنٛز چھِ جٲری، عاشقن چھُ تی بکار۔ بُلبُل درٛامٕتۍ چھِ سولس، پوشہٕ نوٚل گوٚمُت چھُ بٮ۪مار۔ سامعیٖن کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تُہۍ گٔژھِو آباد روزٕنۍ۔ سامعیٖن، ڈسٹرکٹ کپوارہ پٮ۪ٹھ تقریباً 20 کلومیٹر دوٗر بیٚیِس أکِس علاقس منٛز، ییٚمہِ علاقُک ناو چھُ کرالپورہ بٹپورہ۔ بیٚیِس أکِس صوٗفی مہمانس سۭتۍ مُلاقات کِس سلسلس منٛز آمٕتۍ۔ یِہُنٛد تعارُف چھُ شیخ محمد مقبول صٲب۔ یِمن سۭتۍ کرو کتھ باتھ، وٕچھو یِم کیٛاہ فرماین حض۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ابتداہس منٛز ؤنِو تُہۍ حض، تُہۍ چھِوا ییٚتھۍ کرالپوٗرِس اندر زامٕتۍ کِنہٕ بدل کُنہِ جایہِ حض؟ سر، ییٚتیُک چھُس نہٕ بہٕ کینٛہہ، بہٕ چھُس اصلی روزن وول، تَتھ چھِ وَنان زادورہ۔ اہن حض۔ زامُت چھُس بہٕ تٔتی۔ اہن حض۔ تہٕ بَڑیومُت تہِ چھُس تٔتی، نِکاح تہِ چھُ کوٚرمُت تٔتی۔ تہٕ حضرت، تَتہِ پٮ۪ٹھ چھِ أسۍ یوٚت پَتہٕ آمٕتۍ۔ چھِ واریاہ کٲلۍ آمٕتۍ، بَچہٕ وَچہٕ زٮ۪تھ وغیرہ۔ 30 40 ؤری چھِ أسۍ پننہِ زندگی ہٕنٛدۍ تٔتی گُزرٲومٕتۍ۔ اہن حض۔ تَمہِ پَتہٕ چھِ أسۍ یور آمٕتۍ۔ ییٚتہِ گٔے أسۍ 18 ؤری بَسان کرالپورہ بٹپوٗرِس منٛز۔ یِتھ پٲٹھۍ حض ابتداہس منٛز أسۍ وٕچھان چھِ حض، عشقہٕ بغٲر چھُنہٕ کانٛہہ چیٖز حض، خاص کر اگر أسۍ صوٗفیزمٕچ کتھ کرو حض، اتھ چھُ عشق واریاہ ضروٗری حض۔ عشقہٕ بغٲر ہٮ۪کو نہٕ اتھ سۭتۍ چھیڑِتھ کینٛہہ حض۔ یہِ عشق کتہِ ووٚتھ حض؟ عشق چھُ آلریڈی اللہ تعالیٰ سٕنٛز اکھ کریٖمی آسان، ییٚلہِ کہِ زن کانٛہہ تہِ عالمِ دُنیاہس منٛز کانٛہہ صوفی عظمتُک کانٛہہ اِنسان چھُ آسان، اہن۔ یِم نا بٔڑۍ بٔڑۍ گُنماتھ چھِ، تِمن چھُ ازلے اللہ تعالیٰ ہن آسان پنٕنۍ اکھ کرم ترٲومٕژ۔ سُہ چھُنہٕ اہم فہم آسان ذہنس اندر کینٛہہ۔ پتہٕ چھُ اگر یہِ حتیٰ کہِ کینٛہہ عام سروس تہِ آسہِ کران، کیٛاہ تہِ آسہِ کران، مطلب پننہِ حساب آسہِ ذہنی طور بیکل اندازس منٛز تہِ، مگر أمۍ سُنٛد وجوٗدُک، أمِس چھُنہٕ پننہِ وجوٗدُک تہِ پتہ آسان کینٛہہ۔ پتہٕ ییٚلہِ کانٛہہ سٹیپ چھُ واتان، اللہ تعالیٰ سُنٛد عنایت چھُ یِوان، أمِس چھُ پٮ۪وان کانٛہہ رہبری ژھانٛڈٕنۍ۔ مگر یہِ چھُ آسان ازلے أمِس پننِس دِل وجوٗدس منٛز رۄبہٕ سٕنٛدِ طرفہٕ کینٛہہ عنایت۔ گوٚو، اتھ عنایتس اندر چھُ یہِ چیٖز، یُس یہِ رہبری ہُنٛد سلسلہٕ چھُ، کہِ اتھ منٛز چھُ گۄڈٕنیُک سوال، ییٚلہِ کہِ زن کٲنٛسہِ انسانس کُنہِ تہِ چیٖزس پٮ۪ٹھ عشق بڑان۔ عشق چھُ دۄن مرحلن منٛز۔ اکھ گوٚو عشقِ دُنیا۔ اگر یہِ عشقِ دُنیاہس سۭتۍ گژھِ، یہِ کیٛاہ ہیٚکہِ بنٲیِتھ؟ یہِ ہیٚکہِ واریاہ کینٛہہ پراپرٹی بنٲیِتھ، مگر ہیٚکہِ عشقہٕ کہِ زورٕ بنٲیِتھ دُنیاہس منٛز۔ زٔمیٖن بناوِ، مکان بناوِ، نکاح کرِ، باقٕے چیٖز بناوِ، یہِ تہِ چھُ عشقٕے۔ بیٛاکھ عشق گوٚو عشقِ رسول صلی اللہ علیہ وسلم۔ صحیح چھا سا؟ صحیح۔ گوٚو عشقِ رسولس منٛز چھِ کینٛہہ تِتھۍ انتظامات، ییٚمہِ کہِ زن أمِس دِل کِس وجوٗدس منٛز یہِ ہیٚکہِ کُنہِ چیٖزس پٮ۪ٹھ سٔنِتھ۔ اکھ قطب، اکھ ولی، اکھ غوث، اکھ اولیاء ہیٚکہِ نہٕ بٔنِتھ کہِ قرآنِ مجیٖد پرنہٕ سۭتی کینٛہہ۔ یہِ کتھ چھِو تُہۍ ماننہٕ خٲطرٕ تیار؟ اہن حظ۔ گوٚو یہِ ولی یا غوث یا یہِ کانٛہہ ملنگ، یہِ ہیٚکہِ کُنہِ، یہِ کینٛژھا زٔمیٖنَس منٛز اللہ تعالیٰ ہن پنٕنۍ نوٗرٕکۍ کینٛہہ اشکال سرزمیٖن اندر تھٲومٕتۍ چھِ۔ گوٚو تتھ منٛز اگر کُل آسہِ، تتھ تہِ ہیٚکہِ یہِ سٔنِتھ، آبس آسہِ، تتھ تہِ ہیٚکہِ سٔنِتھ، کٔنۍ آسہِ، تتھ تہِ ہیٚکہِ سٔنِتھ۔ أمِس گژھِ امہِ پٮ۪ٹھ کانٛہہ وجدی سٹارٹ، مگر لٲزمن تہٕ راہبری نِش چھُ أمِس واتُن۔ یوٚتام نہٕ راہبر آسٮ۪س، توٚتام لگہِ نہٕ أمِس پتہ کینٛہہ کُلِس منٛز کیٛاہ وجوٗد چھُ۔ یِتھ پٲٹھۍ حظ وٕچھان چھِ حظ، ہر کُنہِ چیٖزس، ہر کُن یُس تہِ ہُنر چھُ آسان حظ، اتھ چھُ آسان وۄستاد حظ۔ وۄستاد۔ تہٕ صوٗفی ازم چھُ اکھ سُہ ہُنر، امہِ ہیوٚر ہُنرا چھُنہٕ کانٛہہ حظ۔ رہبری کٔمۍ سٕنٛز ٲسوٕ تۄہہِ حظ؟ پننِس رہبرس مُتعلق دیٖتو زان حظ۔ رہبری ٲس مےٚ اصلی گۄڈٕ درخوابٕے اوس یہِ سورُے۔ تہٕ بہٕ اوسُس نہٕ اتھ خیالات سۭتۍ آسان کینٛہہ کہِ، مطلب، بہٕ اوسُس نہٕ زانٲنی رہبری کیٛاہ گٔے، ہُہ کیٛاہ گٔے، لۄکچار اوس۔ تہٕ مگر درخواب اوسُس بہٕ وٕچھان یہِ۔ مگر یِژ پٲرٮ۪ن میٲنِس ذہنس اندر آو، سُہ کٲنٛسہِ زاو نہٕ، تس نہٕ کانٛہہ زاوُ، نابوٗدِس بوٗد کتہِ آوُ لو۔ یہِ چھُ سۄن سوال۔ مگر ذہنس منٛز اوس۔ یہِ چھُ مےٚ وٕنکٮ۪ن کہِ ایجہِ تہِ منٛز تہِ خیال یِوان، یہِ کیٛاہ راز؟ یہِ کاینات ہے بنے، بنے کِتھ پٲٹھۍ؟ سُہ کٲنٛسہِ زاو نہٕ، تس نہٕ کانٛہہ زاوُ، مگر نابوٗدس ہے بوٗد آو، آو کتہِ؟ مگر نابوٗد اندرٕ منٛز دیُت نا تٔمۍ درسہٕ بوٗدو، نابوٗدس بوٗد کتہِ آوُ لو۔ گوٚو اتھ منٛز گوٚو کینٛہہ خیال أتھۍ خوابس منٛز، بسم اللہ پٮ۪ٹھ کر سا ورد یِتھ پٲٹھۍ کانٛہہ چیٖز، گوٚو یہِ چھُ راز آسان۔ اہن حظ۔ پتہٕ کُس آیہِ کریٖم گوٚو اتہِ پٮ۪ٹھ، یہِ گوٚو ورد۔ کینٛہہ ٹایم یہِ ورد کرنس منٛز گوٚو یِہوٚے راہبر بیٚیہِ ثٲبت۔ اتہِ کیٛاہ گژھِ ثٲبت؟ اتہِ چھُ وۄنۍ لٲزمن أمِس نِش دیٖدار کرُن، یہِ چھُ ژھانٛڈُن، یہِ چھُ مُلاقات کرُن۔ یہِ مُلاقات کرنس منٛز چھُ امہِ وقتہٕ تھوڑا غُربت تہِ چھِ۔ گوٚو امہِ وقتہٕ ہٮ۪کہٕ ہن بمبے شہرس تام لٔگِتھ رۄپیہِ 1200 کِراے پٮ۪ٹھ اتہِ تامَتھ۔ وٕنکیٚنس اگر گژھو بمبے شہرس منٛز، وٕنکیٚنس لگہِ واریاہ پونٛسہٕ۔ یہِ کُس ہیوٗ سَن چھُ اوسمُت حظ، ییٚلہِ تُہۍ تہٕ وَنان چھِو، بہٕ ہسا گوٚوُس بمبے ییٚتہِ پٮ۪ٹھ؟ گوٚو اتھ اوس تقریباً یِژ پٲرٮ۪ن، سَنُک چھُنہٕ مےٚ ذہنس منٛز کینٛہہ، بہٕ چھُس نہٕ پڑھا لکھا کینٛہہ، تقریباً نظرِ پٲٹھی وَنہٕ بہٕ، تَنہٕ گٔے تقریباً 40 ؤری آسَن گٔمٕتۍ۔ أتی لگٲیِو تُہۍ پانَے انداز کہِ یہِ چھُ واریاہ برونٛٹھ موٗجوٗد۔ پَتہٕ ییٚلہِ بہٕ اَتھ سلسلس منٛز بہٕ تیار گوس، بہٕ چھُس وۄنۍ پننہِ جایہِ ندامتس منٛز، مےٚ وُچھ یہِ خواب، مےٚ کیٛاہ وُچھ؟ مےٚ وُچھ یہِ خواب، یہِ کیٛاہ وُچھ مےٚ؟ یہِ ہیٚکیٛاہ سپدِتھ؟ نہ ہیٚکیٛاہ سپدِتھ؟ مگر چھُ یہِ چھُ کیٛاہ؟ مگر دِگر نماز ییٚلہِ بہٕ پران چھُس، دِگر نمازِ منٛز چھُس بہٕ أتھۍ خوابس متعلق زبردست منتصر۔ اے رۄبہٕ، مےٚ یہِ وُچھ، نہ چھُس بہٕ 3 منٛز، نہ چھُس بہٕ 13 منٛز، مےٚ کیٛاہ رازا وُچھ یہِ؟ یہِ کِتھ پٲٹھۍ گژھِ مےٚ ثٲبت؟ مگر اتھ منٛز چھُ ظٲہِر اندازس منٛز ایڈریس تہِ مےٚ نِش۔ اتھ منٛز چھُ ظٲہِر اندازس منٛز درخوابُک ایڈریس تہِ۔ مگر چھُ درخوابٕے۔ کرافٹ مارکیٹ بمبے، سُہ چھُ وٕنکیٚنس تہِ مےٚ نِش لیکھِتھ سُہ تَمہِ ٹایمُک سُہ، مطلب یُس نا تَتھ سُہ ٹایم دِتھ چھُ۔ توٲریٖخ نامہٕ۔ آ، سُہ چھُ تَتھ منٛز لیکھِتھ تہٕ مگر یہِ چھُ درخوابٕے۔ خوابَس منٛز چھُس خوابٕے بہٕ وٕچھان، مگر صُبحَس چھُس بہٕ ذہنَس منٛز یہِ اَنان کہِ کرافٹ مارکیٹ بمبے شہر کَتھ جایہِ چھُ۔ پَتہٕ چھُس بہٕ دِگر نمازِ منٛز اَتھ کُن رجوٗع کٔرِتھ اللہ تعالیٰ ہَس کُن، خۄدایا، یہِ چھُ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اَتھ ہٮ۪کہٕ نہٕ بہٕ وٲتِتھ کہِ اَمہِ پَتہٕ نفر اَکھ آو مےٚ نِش، آیہِ شخصیت اَکھ۔ مگر عام پٲٹھۍ، اِنسان پٲٹھۍ آو سُہ تہِ، مےٚ سۭتۍ اوس کلام کران۔ تہٕ اَسہِ ووٚن أمِس چاے، دوٚپُن، "نہ، ژٕ تہِ چےٚ۔" مےٚ دوٚپمَس، "نہ سر، مےٚ چیٚیہِ چاے۔" دوٚپُن، "نہ، ژٕ تہِ چےٚ۔" چاے چٮ۪نَس سۭتۍ، یہِ تہِ چٮ۪وان چاے، بہٕ تہِ چھُس چٮ۪وان چاے۔ دوٚپُن، "نہ، وَن سا، ژےٚ کیٛاہ دٔلیٖل چھے؟ ژےٚ کیٛاہ راز چھِ دِلَس منٛز؟" مےٚ دوٚپمَس، "کِہیٖنۍ نہٕ۔" دوٚپُن، "بَتہٕ چھا؟" مےٚ دوٚپمَس، "سورُے کینٛہہ۔" دوٚپُن، "رۄپیہِ 10 چھا؟" مےٚ دوٚپمَس، "سورُے کینٛہہ، یِمَے چھِ کلام۔" دوٚپُن، "نہ، ژٕ وَن اَصٕل کَتھ، چون دِل چھُنہٕ مطمئن کینٛہہ، ژٕ کیٛاہ چھُکھ سونٛچان؟" مےٚ دوٚپمَس، "سِر گژھِ نہٕ غٲرَس وَنُن یا گژھِ سِرَس چارٕ بَنُن، نَتہٕ گژھِ سِرَس دردٕچ کانٛہہ رفاقت۔ صحیح؟" تہٕ یہِ دوٚپ، یہِ ووٚتھ، دوٚپُن، "نہ، ژٕ وَن، بلکہِ میٛانہِ سۭتۍ تَتھ رفاقت گژھِ۔" مےٚ دوٚپُس، "مےٚ اوس یَتھ جایہِ گژھُن، مگر مےٚ چھَنہٕ کِراے کینٛہہ۔" یہِ چھُ حضرت اَمہِ وقتہٕ کَڑان، بہٕ چھُس أمِس پننہِ زبٲنۍ وَنان، اَتھ جایہِ گژھنَس عقلہِ سۭتۍ چھُس بہٕ وَنان أمِس، اَتھ لَگَن 6000۔ کٔژ لَگَن؟ 6000۔ یہِ چھُ کَڑان 3000۔ کٔژ چھُ کَڑان؟ 3000۔ یہِ چھُ دَپان، صُبحَس 10 بجے وٲتۍ زِ ژٕ سوپور، ییٚتٮ۪تھ بس چھِ نیران سرینگر، ژٕ ہسا وٲتۍ زِ سٹینڈَس پٮ۪ٹھ۔ اَتہِ سا دِمَے 3000، مگر 10 بجے ہسا گژھکھ ژٕ کریکٹ واتُن مےٚ نِش۔ مگر نفرَس سۭتۍ چھِنہٕ گژھان یہِ تعارُف کینٛہہ، ژٕ کَتہِ آکھ، ژٕ کوٚت گژھکھ۔ اوٚتامَتھ چھِ یہِ کَتھ یِتھَے پٲٹھۍ۔ حضرت، صُبحس 10 بجے ییٚلہِ بہٕ اوٚت ووتُس، ییٚلہِ سودٕ دہ بجے، بہٕ چھُس دَپان بہٕ نیرٕ، نفر کیٛاہ آسہِ ہے کیٛاہ نہٕ آسہِ ہے۔ دراصل آسہِ تٔمِس کینٛہہ کٲم، تہٕ بہٕ چھُس اورٕ یورٕ کران تہٕ أمۍ کٔر مےٚ نَرِ تھپھ۔ دوٚپُن، نۄم گٔے ترٛےٚ۔ مےٚ کٔر أمِس نَرِ تھپھ، مےٚ دوٚپمَس، "سر، اکھ چمو أسۍ چاے، بیٚیہِ کر ژٕ مےٚ گۄڈٕ تعارُف۔ ہو سکتا ہے یوٚت مےٚ گژھُن چھُ، بلکہِ بہٕ موٗدُس۔ چٲنۍ ساس روٗزِ مےٚ نِش باردار۔ تہٕ مےٚ چھِ گرس منٛز عیال خام، یِتھ پٲٹھۍ چھِ یہِ پراپرٹی، تَتھ منٛز ٲسۍ ڈوٗنۍ کُلۍ، تِمن ہسا چھُ یوٗت رقم یِوان۔ ژٕ گٔژھۍ زِ، اگر بہٕ موٗدُس، تَتھ یِن 15,000، پنٕنۍ شےٚ رٔٹۍ زِ، باقٕے کٔرۍ زِ میٛانٮ۪ن گرِکٮ۪ن حوالہٕ۔" یہِ چھُ دَپان، نہ چھِ مےٚ چٲنۍ پونٛسہٕ ضوٚرَتھ، نہ چھُ مےٚ چون کانٛہہ چیٖز ضوٚرَتھ۔ ییٚلہِ سا ژٕ تورٕ یِکھ، تورٕ سا کَرٕ بہٕ ژےٚ سۭتۍ اَتھ بارَس منٛز کیٛاہ آسہِ۔ مگر ژٕ گژھ، مےٚ سۭتۍ مہ سا کر ژٕ یہِ تعارُف پَتہٕ وٕنکیٚنَس، مےٚ سا چھِ ایمرجنسی۔ یہِ چھُ پٔرفیکٹ واقعہ۔ صُبحَس چھُس بہٕ وۄتھان، پَلو چھُس چھَلان، پَلوَن چھُس پرٛٮ۪س کَران، تہٕ بہٕ چھُس سونٛچان، بہٕ ہٮ۪کہٕ نہٕ وٲتِتھ کرافٹ مارکیٹ، چھُنہٕ میون طاقت گژھنَس۔ کِراے بَنے مےٚ، مگر اِرادٕ چھُس بہٕ کران، بہٕ ہسا گژھٕ۔ اِرادٕ کرنَس منٛز آو مےٚ نِش لولابُک نفر، مگر بچپن کِس دورس منٛز چھُ مےٚ سۭتۍ نفر اکھ، یہِ چھُ مےٚ سۭتۍ وۄتھان بیٚہوان۔ یہِ بچپن کِس دورس منٛز چھُ مےٚ سۭتۍ نفر وۄتھان بیٚہوان۔ أمۍ اوٚن نفر سۭتۍ، دوٚپُن، أمِس نفرس چھُ تکلیٖف۔ ہو گٲو چھُس بہٕ زانان، یہِ چھُس درخابٲنی۔ مگر اَمہِ برونٛٹھ تہِ اوس کانٛہہ یِوان کُنہِ، یُس نہ مےٚ زانان اوس، مےٚ یَس سۭتۍ بہٕ وۄتھان بیٚہوان۔ سُہ اوس دَپان، أمِس نِش چھُ کیٛاہ تھامَتھ۔ مگر مےٚ اوس نہٕ پانَس تہِ پَتہ یہِ کینٛہہ۔ مےٚ دوٚپمَس، نہ، دوٚپُن، نہ، مےٚ چھُنہ ژےٚ سۭتۍ واریاہ ٹایم کوٚڑمُت، ژےٚ چھُے واریاہ گوٚو یہِ، تہٕ ییٚمِس سٕنٛدِ خٲطرٕ حقَس منٛز کَر کینٛہہ دُعا۔ أمِس اوس کینٛہہ تکلیٖف۔ مےٚ دوٚپمَس، نہ، مےٚ چھُے گژھُن اجمیر تام، بہٕ یِمَے تور، پَتہٕ وٕچھو۔ یہِ ووٚتھ، دوٚپُن، یہِ ژٕ اجمیر گژھکھ صُبحَس، تہِ پرٛار مےٚ تہِ، بہٕ تہِ یِمہٕ۔ یہِ بَنیٛاوا صاحبِ زانٕے مےٚ کِنہٕ بیٚیہِ کینٛہہ؟ صاحبِ زانٕے۔ مےٚ چھُ بُتھِ بورڈ پَرُن، مگر بہٕ چھُس اَن پَڑھ۔ یہِ چھُ مُلٲزِم، یہِ چھُ فارِسٹر، سُہ چھُ حیاتٕے وٕنکیٚنَس۔ وٕنکیٚنَس چھُ ییٚمہِ ایجہِ حیات، مگر مےٚ تہٕ تٔمِس گوٚو تَنہِ پٮ۪ٹھٕ، مطلب، گوٚو کَٹ آف، پَتہٕ گٔے اَتھ حالت خراب، سُہ چھُ دوٗر بَسان۔ گوٚو اللہ تعالیٰ سُنٛد چھُ منشہٕ، أمۍ دوٚپ بہٕ تہِ یِمہٕ۔ تیٚلہِ حظ کَرو صُبحَس پٮ۪ٹھ پروگرام۔ مےٚ دوٚپمَس ٹھیٖک چھُ۔ بیٛاکھ چھُ، أمِس چھُ ناو قٲدر حجام، مگر بَڑٕ باصلاحیت، ییٚمِس بُزرگہٕ سٕنٛدۍ پٲٹھۍ ایٚکچُوَل سیم رَٹُن یِہوٚے، یِتھَے پٲٹھۍ، یُتھُے تھزر، یُتھُے قد، یِتھَے پٲٹھۍ چھُ ریش۔ پانٛژھ وقت نٮ۪ماز، تہجد پَرَن وول۔ دوٚپُن بہٕ تہِ یِمہٕ، مگر مےٚ دِ 1500 رۄپیہِ۔ کوٚت دِ؟ 1500 رۄپیہِ۔ شیٚیو ساسو منٛز دِم 1500 أمِس۔ اَتہِ کوٚت روٗد؟ ہُہ چھُس بہٕ تھاوان پانَس۔ پانَس سۭتۍ۔ بہرحال، گژھان چھِ مےٚ زٕ نفر سِلیکٹ۔ ییٚلہِ أسۍ اجمیر وٲتۍ، اجمیر چھِ بیٚہوان أسۍ ژورَن دۄہَن۔ ژورِ دۄہہِ چھُس بہٕ یِمَن دَپان، تُہۍ نیٖرِو، مےٚ دِیِو تُہۍ بمبے ٹِکٹ کٔڑِتھ دہلی، اَتہِ اجمیر۔ مےٚ ترٛٲیِو تُہۍ ریلوے سٹیشنَس پٮ۪ٹھ۔ یِم چھِ دَپان، ژےٚ چھُیا مغز ٹھیٖک، ژٕ ما گوٚکھ خراب، ژےٚ ما چھی مایِنٛڈ، ژٕ ما کھوٚژُکھ؟ مےٚ دوٚپُس، نہ، بہٕ چھُس باہوش، تُہۍ نیٖرِو۔ دوٚپُکھ، ییٚلہِ أسۍ تُہُنٛد گَرٕ واتو، تُہٕنٛز بُزرگ موج وَنہِ اَسہِ، تۄہہِ یورٕ میون بَچہٕ نیوٗن، یہِ کَتہِ تھووُن؟ اس لیے یہِ ہسا گژھِ نہٕ ٹھیٖک کینٛہہ۔ تہٕ بہٕ گوٚوُس اَتھ زبردست مُنتظر، بہٕ چھُس دَپان یِمَن، نہ، تُہۍ نِیِو، یِم چھِنہٕ مانان کینٛہہ، اَتھ پٮ۪ٹھ لوٚگ دَرد۔ بہرحال، ہُہ نفر ووٚتھ، أمِس اوس ناو علی محمد۔ علی محمد ووٚتھ ہُمِس بیٚکِس نفرَس، حجامَس، دوٚپمَس، ہے، ژٕ کر سا کٲم، مےٚ ہسا چھِ 15,000 رۄپیہِ چَندَس منٛز، أسۍ تہِ ہسا گژھو۔ أسۍ وٕچھو أمۍ سُنٛد، أمِس کیٛاہ کَرُن چھُ بمبے گژھُن۔ أمِس کیٛاہ کٲم چھِ بمبے منٛز؟ حضرت، أسۍ وٲتۍ۔ أسۍ ییٚلہِ وٲتۍ، بمبے شہرَس منٛز وٲتۍ أسۍ، اَسہِ کوٚر معلوٗم، یِمَن دۄہَن ٲس ٹیکسی چَلان۔ یِمَن دۄہَن ٲسۍ نہٕ سومو، تویرا، زایلو پایلو ٲسۍ نہٕ کینٛہہ۔ گوٚو بمبے شہرَس منٛز تہِ آسہٕ پَتہٕ ٹیکسی ایجاد، یِم لۄکچہِ گاڑِ۔ أسۍ وٲتۍ أتھۍ سٹینڈَس پٮ۪ٹھ۔ رٲژ ہٕنٛز وٲتۍ 1 بجے۔ 1 بجے راتھ چھِ أسۍ وَنان اَتہِ أمِس ڈرایورَس أکِس، اَسہِ دوٚپُس، اَسہِ دِ تہٕ، أمِس ووٚن مےٚ، یُس یہِ پڑھا لکھا لڑکہٕ اوس، أمِس ووٚن مےٚ، کرافٹ مارکیٹ بمبے، صوفی رفیق شاہ رحمتہ اللہ علیہ ہسا چھُ فلٲنۍ جایہِ بسان۔ مگر یہِ چھُ درخاب، مگر یہِ گوٚژھ اَسہِ یُن درد دِنہٕ، ژٕ کر تہٕ ییٚتہِ معلوٗم۔ اَتہِ چھُ بُزرگ اکھ ییٚمہِ سٕنٛدۍ پٲٹھۍ، مگر جوان کینٛہہ چھِ اَتہِ سٹینڈَس پٮ۪ٹھ ییٚمِس پٲٹھۍ۔ ہُہ چھُ کٲشِر پٲٹھۍ کیٛاہ چھُ وَنان اَتھ، یُس یہِ ڈرایورَن چھُ آسان پٮ۪ٹھ زیُٹھ، چودھرۍ۔ چودھرۍ۔ یِمو بَلٲو یہِ چودھرۍ۔ أمۍ ییٚلہِ یہِ ایڈرَس پوٚر، دوٚپُن، یہِ چھُ کریکٹ، یہِ چھُ کرافٹ مارکیٹ بمبے شہرَس منٛز، مگر یہِ چھُ جان بُزرگ، وٕنکیٚنَس ہیٚکہِ نہٕ تٔمِس سۭتۍ مُلاقات گٔژھِتھ کینٛہہ۔ وٕنکیٚنَس ہیٚکہِ گٔژھِتھ۔ تُہۍ کٔڑِو راتھ ییٚتی، بِہِو ہوٹلَس منٛز، صُبحَس ییٖزیو 6 بجے بٲگۍ سٹینڈَس پٮ۪ٹھ۔ بہٕ دِمہٕ تۄہہِ گٲڑۍ، یہِ ترٛاوِ تٔمۍ سٕنٛدِس دولت خانَس تہِ۔ گوٚو حظ ٹھیٖک؟ صُبحَس چھِ أسۍ گژھان، فرض نٮ۪ماز پٔرِتھ، چاے شاے چٮ۪تھ، واتان چھِ سٹینڈَس پٮ۪ٹھ تہٕ یِم چھِ ڈرایورَس أسۍ دِوان۔ ڈرایورَس چھِ دَپان، یہِ ترٛاوُن سا فلٲنۍ جایہِ۔ ڈرایور چھُ یِوان سٲرسٕے بمبے چکر کَرِ، اَتہِ چھُنہٕ بورڈ لگان اَتھِ أمِس کینٛہہ، یہِ آو واپس۔ دوٚپُن، سر، مےٚ چھُنہٕ یِوان سمجھی۔ بہٕ کَمہِ چوکہٕ نیرٕ، مےٚ چھُنہٕ خیالہ یِوان کینٛہہ۔ اَتہِ ووت بیٛاکھ لٔڑکہٕ، دوٚپُس، "دِیِو حظ یہِ ایڈرَس یوت۔" أمۍ تُل یہِ ایڈرَس تہٕ أمۍ روٚٹ یہِ، أمۍ کٔرۍ زٕ راوُنٛڈ، ترٛیٚیِمِس راوُنٛڈَس چھُ بِلڈِنٛگ أکِس لیکھِتھ، صوفی رفیق صٲب۔ یہِ ووت، دوٚپُن، "ہے، یَتھ چھُ یہِ بورڈ لیکھِتھ۔" مےٚ دوٚپمَس، "ژٕ روٗز۔" دوٚپُن، "یہِ چھُ ہوٹل۔" مےٚ دوٚپمَس، "أسۍ گژھو اوٗرۍ۔" یُتھُے أسۍ ہیوٚر کھٔتۍ، اَتہِ چھُ فوٹو لٔگِتھ۔ فوٹو تہٕ یہِ تصویٖر، یہِ چھُ مےٚ خواب کران پَنُن ذہن۔ مےٚ دوٚپ، "یہِ شخصیت چھِ مےٚ وٕچھمٕژ۔" چھُ یِہوٚے۔ اَتہِ چھُ بیٛاکھ بُزرگ، یہِ چھُ اَتھ ہوٹلَس ذِمہٕ دار، یہِ چھُ أمِس لٔڑکہٕ۔ یِمو اوٚن چایہِ کپ، چایہِ کپ چٮ۪وان چٮ۪وان ووٚن مےٚ حجام صٲبَس، مےٚ دوٚپمَس، "أمِس سۭتۍ کر تعارُف۔" دوٚپُس، "یہِ کیٛاہ بوے؟ اَتھ حظ چھُ لیکھِتھ یہِ ایڈرَسُک ناو۔" أمۍ ووٚن أمِس، دوٚپمَس، "یہِ چھُ فادر۔" دوٚپمَس، "أسۍ چھِ أمۍ سٕے نِش گژھُن۔" دوٚپمَس، "بِہِو۔" دوٚپمَس، "مُلاقات گژھِ، پَرواے چھُنہٕ کینٛہہ۔" اَسہِ چیٚیہِ چاے شاے، وۄنۍ چھِ أسۍ أمِس پونٛسہٕ دِنۍ، یہِ چھُنہٕ رَٹان کینٛہہ۔ أمۍ سُنٛد بَچہٕ چھُنہٕ پونٛسہٕ أسۍ رَٹان، یہِ چھُ دیٖد مان باقا۔ ہُم نفری چھِ مےٚ وَنان، یِم کیٛازِ رٔٹۍ نہٕ پونٛسہٕ؟ ژٕ وَنَکھ نہٕ أمِس، أمۍ سُنٛد ناو، أمۍ سٕے نِش چھِ أسۍ کٲم تہِ۔ مگر ییٚمۍ سٕنٛدِ کھۄتہٕ چھُ ریش زیوٗٹھ، بُزرگ چھُ یِتھَے پٲٹھۍ شکلہِ۔ صوفی صٲب بَڑٕ ہشاش بشاش منٛز، مگر أمِس چھُ تکلیٖف۔ کَتھ چھُنہٕ یہِ اَمہِ وقتہٕ کران کینٛہہ۔ أمۍ دیُت اَسہِ ایڈرَس لیکھِتھ، أمۍ ووٚن أمِس ڈرایورَس، دوٚپُن، "یِم ترٛاوَکھ ژٕ فلٲنی ہسپتالَس منٛز۔" یُتھُے أسۍ ہسپتال کِس گیٹَس پٮ۪ٹھ وٲتۍ، اَتہِ ووٚتھ چٲنی پٲٹھۍ نفر، دوٚپُن، "دَپان چھُو صوفی صٲب، تُہۍ ییٖزیو 4 بجہِ بٲگۍ، ییٚتہِ چھُنہٕ بوٚڑ ڈاکٹر کینٛہہ، أمِس چھِ ڈاکٹرَن کَتھ تھٲومٕژ بنٛد۔ اَتہِ وَن سا میٛٲنِس لٔڑکَس أتھۍ ہوٹلَس منٛز، أمۍ کَرَن 4 بجَن تام اِنتظار۔ یہِ چھُ أسۍ بیٚیہِ ترٛاوان أتھۍ ہوٹلَس منٛز۔" 4 بجے چھِ أسۍ گژھان تہٕ اَسہِ گوٚو مُلاقات۔ کھٔتۍ أسۍ تقریٖباً 20 پورَن ہیوٚر لِفٹٕکۍ ذٔریعہٕ۔ اَندَر یُتھُے أسۍ ژاے، گۄڈٕ ژاو حجام صٲب، یہِ اوس جان بۄرٕدبار نفر، أمۍ کٔر سلام۔ أمِس صوفی صٲبَس چھِ أسۍ بَران زٕ بُزرگ دِوان تَلہٕ پَتٮ۪ن پھَش۔ اَمہِ ساتہٕ؟ آ، یہِ چھُ بیڈَس پٮ۪ٹھ۔ أمۍ سٕنٛدۍ پٲٹھۍ چھِ زٕ بُزرگ أمِس تَلہٕ پَتٮ۪ن دۄن دِوان پھَش۔ أسۍ ژاے۔ أمۍ ووٚن أمِس حجام صٲبَس، دوٚپمَس، "بیٚہہ حظ ییٚتہِ۔" ہُمِس بیٚکِس نفرَس دوٚپُن، "بیٚہہ سا ییٚتہِ۔" ییٚلہِ بہٕ ژاس، مےٚ کٔر سلام، أمۍ سٕنٛدِس رۄیَس کُن ترٛٲوٕم نظر، یہِ ووت بیڈٕ پٮ۪ٹھ اَنان تھوٚد بُتھ یِتھَے پٲٹھۍ۔ تٔمۍ گوٚو، "بیٚہہ سا ییٚتہِ۔" ہُمو کٔرۍ پَنٕنۍ کلام۔ حجام صٲبَن تہٕ بیٚکۍ نفرَن، یِمو کٔرۍ پَنٕنۍ کلام۔ کوٚر یِمو پَنُن تعارُف، اَسہِ حظ گوٚو یِتھ پٲٹھۍ مُلاقات تۄہہِ سۭتۍ، تہٕ مگر اَصلی مُلاقات ٲس ییٚمِس۔ أمۍ ووٚن حجام صٲب، دوٚپمَس، "عمرِ کیٛاہ چھُ؟" دوٚپمَس، "بہٕ آسہٕ 70۔" دوٚپمَس، "بہٕ آسہٕ 70۔" دوٚپنَس، "70 ؤرِیَن منٛز چھُے ژےٚ ترٛیٚیہِ لَٹہِ سَمکھیومُت خواجہ خالد علیہ السلام۔ مگر یہِ چھُ صحیح واقعہ۔ یِژ بٲرۍ چھُس بہٕ شُرۍ خیالَس منٛز، مگر یہِ بُزرگ چھُ أمِس وَنان، ژےٚ چھُے ترٛیٚیہِ لَٹہِ سَمکھیومُت خواجہ خالد علیہ السلام، مگر یہِ چھُ واقعہ صحیح۔ أمِس چھُ پیٖر کٔلِس کٲمِل سٕنٛدِس دربارَس منٛز اَکھ اِنتظام گوٚمُت، مگر ظٲہِر اندازَس منٛز أمِس حجام صٲبَس تہِ۔ سُہ چھُ ییٚمہِ دُنیا اِنتقال گوٚمُت۔ بہرحال، اللہ تعالیٰ سُنٛد اوس منٛز۔ دوٚپنَس، یہِ ییٚمِس بَچَس وَنُن اوس، تہِ ووٚن أمۍ سلامہِ منٛز، أمۍ روٚٹ تَمیُک جواب۔ أمِس چھِ ترٛےٚ چیٖز سرکلان، ہاں، گاں تہٕ باں۔ یہِ چھُ تٔمِس اُستاد سُنٛد تَمہِ وقتُک بیان۔ دوٚپُن، گوٚبرا، ییٚلہِ ژٕ کُنہِ محفلہِ منٛز بیٚہکھ، کَتھ گژھِ بوزٕنۍ، کَتھ گژھِ نہٕ کَرٕنۍ کینٛہہ۔ بیٚیہِ ییٚلہِ کُنہِ جایہِ گژھکھ، نۄم ترٛےٚ چیٖز کھیٚزِ نہٕ کینٛہہ۔ نعمتٕکۍ نۄم ترٛےٚ چیٖز کھیٚزِ نہٕ کینٛہہ۔ یَتھ لمبہَس تام گٔے یہِ کَتھ۔ تہٕ پَتہٕ ہسا ییٚلہِ ژےٚ وۄنۍ شوق آسی اَمہِ چیٖزُک، ژٕ ییٖزِ آیَن ماہِ رمضان خٲطرٕ مےٚ نِش۔ آیَن ماہِ رمضانَس خٲطرٕ گژھِ ؤری۔ وۄنۍ چھُ ؤری بعد پَتہٕ بیٚیہِ سونٛچُن۔ ؤری ییٚلہِ گوٚو، أسۍ گُزرے پَنٕنۍ موج۔ پَتہٕ گوٚوُس بہٕ بیٚکہِ ؤری تٔمِس نِش تہٕ گوٚو مُلاقات بیٚیہِ۔ تٔمۍ مُلاقات ووٚن تٔمۍ، بِلکُل ہسا چھُ حِساب ٹھیٖک، مگر اَکھ سٹیپ ہسا واتہِ، تَتھ پٮ۪ٹھ ہسا پیٚیہِ ژےٚ حُجرت کَرٕنۍ، مگر یہِ لوٚگ نہٕ مےٚ تَمہِ وقتہٕ پَتہ کینٛہہ۔ یہِ کینٛژھا وٕنکیٚنَس یہِ ماحول دُنیاہَس منٛز چھُ، یہِ تٔمۍ کوٚر تِژھ پھِرِ بیان، تہِ چھُ وٕنکیٚنَس منٛز ثٲبِت گژھان۔ یہِ اوس بوٚڑ بار فقیٖر۔ کینٛہہ چھِ تٔمۍ سٕنٛز نظر، کینٛہہ چھِ تٔمۍ سٕنٛز ہُہ کَتھ۔ کَتھ چھِ رازٕے۔ اہن حظ۔ کینٛہہ چھِ نظر، اَصلی چھِ تٔمۍ سٕنٛز نظرٕے۔ یُس تٔمۍ سٕنٛز سۄ نظر چھِ، پَتہٕ یِژھ پھِرِ سُہ اِنتقال سَپدیو، ظٲہِر اندازَس منٛز چھِ مےٚ تٔمِس اِنتقال گژھنہٕ برونٛٹھ یہِ وضاحت کٔرمٕژ، کیٛازِ بہٕ کَرٕ ہا نہٕ تٔمِس یہِ وضاحت کینٛہہ، تٔمِس اوس نہٕ بہرحال کَتھ وَننَس کانٛہہ۔ تہٕ مےٚ کٔر تٔمِس یہِ وضاحت، مےٚ دوٚپمَس، "سر، اگر ژٕ گُزریٛاس، بہٕ چھُس واریاہ دوٗرِ، کُجا کشمیٖر، کُجا بمبے، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ تہِ کینٛہہ، بہٕ کیٛاہ زَن کَرٕ؟" دوٚپُن، "یُس ژےٚ قیامتِس سٹیپَس تام یِم ترٛےٚ چیٖز سرکلان، اَتھ ہیٚکہِ نہٕ کٕہٕنۍ چیلنج کٔرِتھ، مگر اَکُے چیٖز۔" تٔمِس وَنیٛاو مےٚ، "اَکھ چیٖز ترٛاو یَلہٕ۔" سُہ گژھِ، ژےٚ وَنہٕ ہا بہٕ عربی لفظس منٛز یہِ، اگر تٔمۍ یہِ کَتھ ترٛٲیہِ یَلہٕ۔ مگر تَتھ منٛز دوٚپُن، اَتھ منٛز گژھِ کیٛاہ تام اثر پوٗدٕ۔ لہذا کٔرِتھ یہِ زانہِ سُے اُستادٕے، تٔمۍ کیٛازِ ووٚن اَتھ منٛز کیٛاہ اثر گژھِ پوٗدٕ۔ مگر اَمہِ چیٖزُک گوٚژھ بہٕ زبر ہٲوِتھ، کیٛازِ پَتہٕ روٗد مےٚ نِش اَمہِ پَتہٕ 3 ؤری بِہار سایڈُک اَکھ بُزرگ، زبردست زانن وول۔ تٔمۍ تہِ مون نہٕ مےٚ قرآن پَرُن۔ الحمد شریف پرنونس کالہٕ۔ صُبحس ییٚلہِ الف لامس پٮ۪ٹھ واتہو، اَمہِ کالہٕ یِتھ پٲٹھۍ تۄہہِ اوترٕچ رٲژ منٛز گوٚو ییٚتہِ کینٛہہ خیال، یہِ تۄہہِ صُبحٕچ بیان کوٚروٕ، أمِس تہِ گوٚو یہِ۔ أمۍ دوٚپ، بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ کینٛہہ۔ اَکی اَندَس۔ وۄنۍ چھُ حظ اَمہِ پَتہٕ ییٚمِس یہِ بمبے ہُنٛد تۄہہِ فقیٖر چھُو اوسمُت حظ، تُہۍ ؤتھِوٕ کشمیٖر پٮ۪ٹھ، وٲتِوٕ تۄہہِ بمبے حظ۔ یہِ چھُ واریاہ زیوٗٹھ سفر۔ اگر وٕنکیٚس تہِ یُتھ واقعہ گژھِ، وٕنکیٚنُک اِنسان تہِ گژھِ نہٕ سہل سہل کینٛہہ حظ۔ یُس تۄہہِ یہِ بمبے وٲتِو حظ، تۄہہِ واتنٲیوا اور پننہِ تڑپہِ کِنہٕ تۄہہِ واتنٲیوٕ بدل کُنہِ چیٖزن؟ مےٚ کوٚر نا گۄڈَے عرض، بہٕ واتنوونَس خۄداے سٕنٛز کریٖمی، یۄس تٔمۍ سٕنٛز کرم۔ میٛٲنۍ وُسعت ٲس نہٕ کینٛہہ۔ بہٕ چھُس وٕنکیٚنَس تہِ، بہٕ ہٮ۪کہٕ سوپور منٛز رٲیِتھ۔ گوٚو بہٕ یہِ اَکھ مٔنزِل، بیٛاکھ مٔنزِل چھُ مےٚ أتھۍ منٛز، بہٕ چھُس کنیا کُماری ہٕنٛدِس سمندرس سینٹرس تہِ پھیوٗرمُت سٲرسٕے۔ یہِ چھُ دیٖدمان واقعہ۔ یہِ تہِ چھُ مےٚ ثٲبِت گوٚمُت کہِ میٛٲنۍ وِستار اوس نہٕ اور گژھنَس کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ گٔژھتھٕے۔ اَمہِ پَتہٕ ییٚلہِ یِم بمبے ہِنٛدۍ تۄہہِ فقیٖر گوٚو، خۄداے اَتھ منٛز چھُ یہِ، یُس یہِ خۄداے سٕنٛز یہِ کریٖمی چھِ، اہن حظ۔ اَتھ یُس کانٛہہ رہبری چھِ گژھان، اَتھ چھِ کانٛہہ لٲن آسان آٹومیٹِکلی جویِنٛٹ دِتھ۔ یہِ چھُ آسان ازلے اللہ تعالیٰ ہن تھوٚومُت۔ تہٕ فقیٖری منٛز چھِ واریاہ سٹیپ، اَکُے چھُنہٕ کینٛہہ۔ کیٛازِ خۄداے سُنٛد راز چھُنہ، اَتھ ما ہیٚکہِ کانٛہہ ریسرچ کٔرِتھ؟ خۄداے سٕنٛدِس رازسٕے ہیٚکہِ نہٕ کانٛہہ ریسرچ کٔرِتھ۔ کینٛہہ۔ یِتھَے پٲٹھۍ ہیٚکہِ نہٕ اولیاء عظامن ہٕنٛدِس فقرتس، اَتھ تہِ گژھِ نہٕ کانٛہہ ریسرچ منٛز پوٗرٕ پاس۔ یہِ چھُ واریاہ سوٚن راز۔ اگر حظ وۄنۍ تۄہہِ وَنہو بیٛاکھ اَکھ سوال، چھُ اوس مےٚ دِلَس منٛز، فقیٖری کَتھ چیٖزَس وَنو؟ فقیٖری کَتھ چیٖزَس وَنو؟ فقیٖری چھُ خۄداے سُنٛد سُہ راز، یُس کہِ زَن رۄیہِ کِنۍ بالکل تابان آسہِ۔ اہن حظ۔ یہِ تہِ چھُ اکھ راز اکھ۔ مگر أنٛدرِم وجوٗد أمۍ سُنٛد پتہ لگہِ نہٕ کینٛہہ۔ یہِ فقیٖرت لگہِ أمۍ سٕنٛدِ کلامہٕ سۭتۍ پتہ۔ مگر یہِ آسہِ عام اِنسانن منٛز تہِ وۄتھان بیٚہوان، أمۍ سٕنٛز کتھ آسہِ نہٕ ماننہٕ خٲطرٕ تیار کانٛہہ۔ یہِ چھُ دُنیاہُک دستوٗر۔ فقیٖرتس منٛز چھُ بوٚڑ بار اکھ سۄن حساب اکھ، کہِ یُس اتھ خۄداے سٕنٛدِس راز نیازس سۭتۍ آسہِ، فقیٖرت کِس راز نیازس سۭتۍ آسہِ، أمِس چھُنہٕ دُنیاہس منٛز ماننہٕ خٲطرٕ آسان کانٛہہ تیار۔ أمِس چھِ دِوان قرار بالکل سے بالکل، ییٚمہِ سۭتۍ چھُنہٕ اصل، مگر أمِس اِنسانس منٛز چھِ آسان تِم حقوٗق۔ پتہٕ ییٚلہِ یہِ انتقال چھُ گژھان، أمۍ سٕنٛز بُلندی کر چھِ لگان پتہ؟ ییٚلہِ یہِ پچہِ پٮ۪ٹھ چھُ واتان۔ اَتھ چھِ وَنان فقیٖرت۔ گوٚو حظ یہِ سوال حظ۔ اَتھ منٛز چھِ حظ ییٚلہِ اَتھ سلوٗکچہِ وَتہِ کُن پَکان چھِ، گامزن چھِ گژھان، خاص کر صوٗفیزمچہِ وَتہِ کُن گامزن چھِ گژھان حظ۔ اَتھ منٛز چھِ مُشکِلات تہِ یِوان حظ۔ اَتھ منٛز چھِ یار، دوس، رِشتہٕ دار، حق ہمساے تہِ گژھان بٕتھِ پھِرِ حظ۔ سُہ واقعہ ما گوٚو تۄہہِ سۭتۍ حظ؟ تِم گٔے واریاہ واقعہ، یِم مےٚ قریٖبی کینٛہہ زندگی ہٕنٛدِس دستوٗرَس منٛز ٲسۍ، تِمَن گوٚو یُتھ تہِ مےٚ سۭتۍ تضاد گوٚوُکھ نہٕ کینٛہہ، گوٚو کلام سلام ٲسۍ تِم مےٚ سۭتۍ کران پَتہٕ۔ تِمو دوٚپ، نہ، یہِ چھُ حقیٖر، یہِ چھُ ذلیٖل، یہِ چھُنہٕ اَصٕل کینٛہہ۔ أمِس چھُنہٕ کانٛہہ ہُنرٕے، أمِس چھُنہٕ کانٛہہ تجرُبٕے۔ مگر یہِ ما ٲس کَتھ؟ یہِ ٲس نہٕ بُنیٲدی کَتھ۔ کَتھ ٲس ہُہ کہِ یہِ اوس رۄبہٕ سٕنٛز اَکھ کرم، رۄبہٕ سٕنٛز کریٖمی۔ اَتھ منٛز چھُ وٕچھُن رۄبَس برداشت کیٛاہ چھُ۔ مگر اَسہِ کوٚر نہٕ اَتھ کُن کینٛہہ، دُنیاہَس کُن کوٚر نہٕ، اَسہِ کوٚر اَتھ صبر۔ اَتھ کوٚر اَسہِ صبر۔ گوٚو، صبرَس منٛز کوٚر اللہ تعالیٰ ہَن اَتھ منٛز یُتھ تہِ اِنتظام۔ گوٚو، کالَس یوت اوس نہٕ بَتہٕ تہِ کینٛہہ۔ اگر أسۍ اَکھ اولاد اوس ضوٚرَتھ، اَسہِ کَس دِژ خۄدایَن؟ یہِ کِژھ نعمت چھِ؟ واریاہ۔ أمۍ خۄدا صٲبَن دِتۍ اَسہِ نَو اولاد۔ یِمو چھُ پٔرفیکٹ۔ بیٚیہِ چھُنہٕ یہِ کٲنٛسے پتہ۔ وٕنکیٚنٕکۍ کانٛہہ تہِ موج بیٚنہِ چھِ، حمل چھُ آسان لگنے، یہِ چھِ 9 رٮ۪تن آسان آرامس۔ کیٛاہ وجہ چھُ اتھ؟ یہِ چھُ بے تسکیٖنی، بے حیٲیی، تہٕ یِمن چھُنہٕ رۄبس پٮ۪ٹھ پننِس مُکمل بھروسہٕ کینٛہہ۔ یِمن چھُ دُنیا کِس دستورس تہٕ عشقس کُن پرواز۔ یُس عشقِ رسول صلی اللہ علیہ وسلم چھُ، تتھ منٛز یِن کنہِ تہِ، تتھ منٛز چھِ تھۄکہٕ تہِ دِوان دٔرِتھ، تتھ منٛز چھِ حقیٖر نظرِ تہِ وٕچھان۔ أمِس اِنسانَس پٮ۪ٹھ چھِنہٕ کانٛہہ نظر۔ یہِ ہیٚکِو تُہۍ کُنہِ تہِ جایہِ آسہِ، تمام بُزرگَن سۭتۍ چھُ یہِ گوٚمُت۔ یِم کہِ صوفی عظمتٕکۍ بُزرگ چھِ، یا کہِ اولیاء عظام چھِ، تِمَن تہِ چھُ حتیٰ کہِ یِم چیٖز گٔمٕتۍ، یِمَن ٲسۍ پننہِ ٹایمہٕ وٕچھان حقیٖر نظرِ۔ مگر ییٚلہِ یِہُنٛد سٹیپ پَتہٕ لاسٹ چھُ وَسان، پَتہٕ چھِ یِہٕنٛز بَجہِ بَجہِ کِتابہٕ نیران۔ تِہُنٛد راز چھُنہٕ توٚتامَتھ آسان گوٚمُت شایع کینٛہہ۔ یہِ چھُ آٹومیٹِکلی، اَتھ چھُ رۄب سُنٛد اَکھ سُہ گٔے، یہِ چھُ پَتہٕ گژھان، ییٚلہِ اِنتقال چھُ سَپدان۔ مَرُن چھُ اَکھ لفظ، اِنتقال چھُ بیٛاکھ لفظ۔ اِنتقال نمبر گوٚو یہِ چیٖز، ییٚلہِ یہِ اِنتقال گوٚو، یہِ چھُ گژھان درج، یہِ گوٚو عمل در عمل۔ یہِ چھُ روزِ قیامتس تام زِندٕ، یہِ چھُنہٕ موٚمُت کینٛہہ۔ یہِ چھُنہٕ مٔرِتھ ہٮ۪کان، یہِ چھُنہٕ مٔرِتھ ہٮ۪کان کینٛہہ۔ یہِ چھُ زِندٕ۔ أمِس موٚمُتِس گژھِ نہٕ وَنُن کہِ موٚمُت چھُ یہِ، أمِس گژھِ وَنُن اِنتقال۔ اِنتقالَس تہٕ مَرنَس چھِ آسمانَس تہٕ زٔمیٖنَس فرق۔ یہِ چھُ فقرتُک دستوٗر۔ صحیح چھا؟ صحیح حظ۔ کانٛہہ گوٚو ییٚمہِ دُنیا، درٛاو پننِس وطنَس کُن، أمِس گژھِ نہٕ وَنُن یہِ چھُ موٚمُت۔ یہِ گژھِ پوٗرٕ زبردست غور خوش کرُن کہِ یہِ گوٚو اِنتقال۔ اِنتقالُک مطلب گوٚو، یِتھ پٲٹھۍ وۄزٕج لٔکیٖر کھٔژ کُنہِ تہِ کاغذس، تہٕ یہِ گٔے سربُلندی۔ سربُلندی۔ وۄنۍ حظ چھُ بیٛاکھ اکھ سوال حظ۔ اوٚتام کٔر اَسہِ کَتھ، فقرت کیٛاہ گوٚو حظ؟ وۄنۍ اگر وٕچھو، یہِ فقیٖر سٕنٛز عظمت کیٛاہ چھِ آسان، خاص کر صوٗفی فقیٖر سٕنٛز عظمت کیٛاہ چھِ آسان حظ؟ وٕنکیٚس چھِ حالات تِم تہِ، وٕنکیٚس چھِ واریاہ تِم لُکھ تہِ یِم فقرتُک دعویٰ چھِ کران، مگر مکھرٕکۍ جامہٕ چھِکھ آسان لٲگمٕتۍ حظ۔ مکھرس تہٕ فقرس کِتھ پٲٹھۍ کرو پہچان حظ؟ آ۔ مکھرس تہٕ فقرس چھِ گژھان یِتھ پٲٹھۍ، اکھ گوٚو کٲنٛسہِ شخصن لوگ مکھر، اگر أمِس مکھرٕ کِس دورس منٛز أمِس پنُن مُدعا آو برابر، یہِ کَمہِ باپتھ لوگ أمۍ؟ أمۍ لوگ یہِ دُنیہکہِ دستوٗر خٲطرٕ۔ رۄبہٕ سٕنٛدِ رضٲیی خٲطرٕ چھَنہٕ یہِ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم تَمہِ رحمتٕکۍ تہٕ عظمت خٲطرٕ چھُس نہٕ کینٛہہ۔ أمِس چھُ دُنیہکہِ مقصد خٲطرٕ پَنُن دستار گوٚنٛڈمُت، مگر رۄب چھُنہٕ منٛدچھاوان کینٛہہ کٲنٛسہِ۔ رۄب دِیہِ أمِس یِم تمام پرواز برابر۔ أمِس وَنُن صٲب تہِ، أمِس وَنُن ملنگ تہِ۔ چاہے یہِ ملنگی ہٕنٛدِس بارس منٛز وَنہِ، عٲلمانہٕ طریٖقس منٛز وَنہِ، لوگُن کانٛہہ مکھر، یہِ گژھِ أمِس برابر۔ اگر أمِس اتتھ رۄبن تِژھ کریٖمی کٔر، أمِس دِل پنُن بدلیو، شیطان سٕنٛدۍ اسرار یِم الگ سایڈِ ترٛٲے، یہِ یی توبس منٛز۔ أمِس ہیٚکہِ اتھ رٲژ منٛز توبہٕ تہِ قبوٗل گٔژھِتھ، یہِ ہیٚکہِ ولی تہِ بٔنِتھ، مگر تیٚلہِ چھُ أمِس مکھر ترٛاوُن۔ تیٚلہِ ہیٚکہِ ییٚمِس سۭتۍ یہِ کتھ کرِ، یہِ کرِ محض رضایہِ حضرتِ اللہ۔ پتہٕ یُس أمِس سٕنٛدِس دِلس منٛز کانٛہہ خیال یی، دپہِ ہے، خۄدایا، راتھ بنایو مےٚ مکھر۔ یہِ کرِ خۄداے سٕنٛز سُہ نوٗرٕچ وتھ اختیار، یُس قرآنِ مجیدس منٛز رسول اللہ صلی اللہ علیہ وسلم بیان کٔرمٕژ ٲس۔ أمِس یی آٹومیٹِکلی یہِ خیال۔ پتہٕ ییٚلہِ یہِ اتھ توبس اندر یی، توبہٕ ییٚلہِ أمۍ کوٚر، أمِس کرِ اللہ تعالیٰ درگُزر، تیٚلہِ ہیٚکہِ یہِ فقیٖر تہِ بٔنِتھ۔ ہوٚتام کیٛاہ کوٚرُن؟ مکھر۔ مکھر۔ أمۍ لوگ مکھر، مگر پنُن دِل بدلیو أمِس أتھۍ سۭتۍ، دوٚپُن، ہے، یہِ چھُ گۄناہ، مےٚ چھُ کتہِ تام جواب دیُن۔ انسان چھُنہ انسانٕے، دِل چھُس نہ۔ کانٛہہ انسان چھُ غلطی کران۔ اگر أمۍ غلطی کٔرِتھ پتہٕ أمِس پانس زبردستی تصور گوٚو، مےٚ کٔر غلطی، اگر یہِ توبس منٛز آو، أمِس کیٛاہ کرِ اللہ تعالیٰ؟ أمِس کرِ درگُزر۔ درگُزر، معاف۔ پتہٕ اگر أمِس یہِ درگُزر کٔرِتھ أمۍ پتہٕ غلطی زانٛہہ کٔر نہٕ کینٛہہ۔ یہِ کر زاو ماجہِ؟ اَمی وقتہٕ زاو یہِ ماجہِ۔ اَمی وقتہٕ گوٚو أمۍ سُنٛد فقرت سٹارٹ۔ صحیح چھا؟ کیٛازِ ییٚمہِ وقتہٕ أمۍ توبہٕ کوٚر، پتہٕ کٔر نہٕ أمۍ غلطی زانٛہہ۔ توبہٕ کرُن گوٚو یِہوٚے چیٖز، گاو دۄیِنۍ۔ یہِ کھسیا تھنہٕ مٔنٛزۍ دۄد واپس؟ نہ حظ، کِتھ پٲٹھۍ؟ یہِ ما چھُ سوال؟ نہ۔ یُس اِنسان توبہٕ کرِ مصدق پٲٹھۍ، تصدیٖقن، سُہ لبہِ پتہٕ کانٛہہ تہِ وتھ۔ گوٚو حظ یہِ مۄکھر حظ، فخر کتھ چیٖزس ونو تیٚلہِ؟ فخر۔ فخر چھُ ازلے کریٖمی۔ اہن حظ۔ فخر چھُ اِن شارٹ ازلے کریٖمی۔ تٔمۍ سٕنٛز کریٖمی کرم۔ تٔمۍ سٕنٛز یہِ کریٖمی چھِ وٕنکیٚنس تابان۔ تٔمۍ سٕنٛدسٕے نوٗرس چھُکھ کران گوٗر گوٗرو۔ تٔمۍ سٕنٛدسٕے نوٗرس چھِنہ أسۍ کران گوٗر گوٗر۔ یِتھ پٲٹھۍ حظ کانٛہہ تہِ شٲعر، کانٛہہ تہِ گُنمان چھُ وَنان، "اللہ تہٕ ہو چھی در مَنے، بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر ظہوٗر، تٔمۍ گوٚو چھی دۄن عالمَنے۔" کیٛاہ گوٚو؟ سُہ کَتھ نوٗرَس چھُ کَران گوٗر گوٗر؟ یہِ چھُ رۄبہٕ سٕنٛدِس نوٗرَس کَران گوٗر گوٗر۔ یہِ چھُنہٕ أمِس اَزلَے کریٖمی تٔمۍ سٕنٛز۔ یہِ چھُ أتھۍ کَران گوٗر گوٗر۔ کٲنٛسہِ اِنسانَس چھُ، یہِ چھُ اَن پَڑھ، أمِس چھُ گژھان کانٛہہ وجدیا، یہِ چھُ شعر وَنان۔ وٕنکیٚس حظ چھُ ہر کٲنٛسہِ یُس تہِ صوٗفی بُزرگ چھُ حظ، اَتھ صوٗفیٖزمَس بوٚرُن لولٕے بوٚرُن حظ، تہٕ صوٗفیٖزمَن تہِ بوٚرُس واپس لول حظ۔ لولَس چھُ آسان لولٕے خریٖدار حظ۔ تُہۍ چھِو مٔریٖد تہِ آسِوٕ تۄہہِ، تۄہہِ آسنو مٔریٖد تہِ حظ کینٛہہ حظ۔ کم از بیش کۭتیٛاہ مٔریٖد چھِو تۄہہِ وٕنکیٚس پرٛزنٹَس منٛز حظ؟ ییٚلہِ وٕچھو، تیٚلہِ چھُ واریاہ۔ ییٚلہِ وٕچھو، تیٚلہِ چھُ واریاہ۔ مگر یہِ چھُ راز خُفت۔ یہِ کَتھ چھَنہٕ بَنان اوپُن تہِ کَرٕنۍ۔ کینٛہہ۔ یہِ چھُ آسان راز۔ یۄس دِلُک کانٛہہ اِرادٕ ووٚتھ، سُہ گوٚو ظٲہرَس اَنٛدر، سُہ گژھِ کٲنٛسہِ ہُنٛد اُستاد ژھانٛڈنہِ۔ اُستادَن منٛز چھُ 124,000 اُستاد، یہِ چھُ لٲن الگ الگ۔ اَکھ چھُ گوٚمُت کِتٲبی، یہِ چھُ پَران نٮ۪ماز، قرآن، حدیٖث پوٚرُن، پَتہٕ چھُ دَپان، "مےٚ گژھِ یَتھ کانٛہہ رہبٔریا بَنٕنۍ۔" یہِ چھُ أمِس نِش گژھان، یہِ چھُ أمِس سبق پَنُن وَنان تہٕ پَران چھُ۔ بیٛاکھ گٔے ازلے کریٖمی، أمِس چھُ کینٛہہ اسرار دِلَس منٛز، پَنُن کُنہِ چیٖزَس پٮ۪ٹھ ظٲہِر اندازَس منٛز چھُ کُنہِ چیٖزَس پٮ۪ٹھ تصوُر کران کہِ یہِ چیٖز آو کَتہِ، زاو کَتہِ، بَنیٛاو کَتھ۔ یُس أسۍ دُنیاہَس منٛز وٕنکیٚنَس کانٛہہ تہِ نعمت بَناوو، یہِ چھُنہ آٹومیٹِکلی یہِ فصل بٔنِتھ، یہِ بیول چھُنہ بٔنِتھ، دان بیول ترٛاوو، یہِ کَتہِ بَنیٛاو؟ مگر گۄڈٕ چھُ دان بیٲلِس وٕچھُن، یہِ کَتٮ۪تھ زاو؟ عربہٕ آوا، عجمہٕ آوا، کَمہِ جایہِ آو، کَمہِ مُلکہٕ منٛز آو، کِنہٕ یہِ ووت عرشہِ مجیٖد پٮ۪ٹھ؟ دان بیٲلۍ پھوٚل چھِ أسۍ وٕنکیٚنَس وَوان، بیٲلۍ ترٛکھ، اَتھ کوٗتاہ دانہِ چھُ بَنان؟ اَتھ چھِ بَنان کھٔرۍ ہَتھ، اَتھ چھِ کھار تہِ زٕ کھٲر، ترٛےٚ کھٲر، ژور کھٲر تہِ بَنان۔ مگر یہِ اَکھ بیٲلۍ پھوٚل دانہِ چھُ وٕچھُن گۄڈٕ یہِ کَتٮ۪تھ وۄپدیٛاو۔ یہِ چھُ فقیٖری ہُنٛد دستوٗر اَکھ، یُس اَتھ سَنہِ تہٕ یہِ چھُ واریاہ بُلندی منٛز فقیٖر یِوان ماننہٕ ظٲہِر اندازَس منٛز۔ مگر عام ما چھُ اَتھ کُن سَنان کانٛہہ؟ ژٕ لاگَکھ، ژےٚ چھے اَمبٕرۍ کُج لاگٕنۍ۔ گۄڈٕ سَن اَمبٕرۍ کُج آیہِ کَتہِ؟ اَمبٕرۍ کُج ما آسہِ بیلہِ بغٲر؟ بیول ووٚتھا عرشہِ پٮ۪ٹھ کِنہٕ زٔمیٖن منٛزٕے کھوٚت؟ کَتھ چھَنہ سۄ؟ اَہَن حظ، کَتھ چھِ۔ اَتھ بیٲلِس چھُ سَنُن۔ خۄداے سٕنٛدِس نوٗرَس ہٮ۪کو نہٕ أسۍ کانٛہہ تعریٖفٕے کَپٲرۍ کِنۍ کَرہَس۔ اَتھ منٛز چھُ وۄنۍ اِن شارٹ اَکھ زٕژاہ چھِ رَٹٕنۍ۔ مطلب، یِتھ پٲٹھۍ قرآنَس منٛز کانٛہہ زیر زبر چھِ، اَکھ زیر زبر چھِ رَٹٕنۍ۔ سٲرٕے آیت ہٮ۪کَکھ نہٕ ژٕ رٔٹِتھ کینٛہہ، یہِ چھُ واریاہ وزن۔ 30 سپارٕ قرآن پرنہٕ سۭتۍ تہِ ووٚتھ نہٕ نکھٕ، کینٛہہ۔ اَکی حرفہٕ سۭتۍ ہیٚکہِ مجلس زیٖنِتھ۔ یِتھ پٲٹھۍ حظ أسۍ وٕچھان چھِ حظ، اکثر بیشتر چھِ ییٚلہِ کٲنٛسہِ فقیٖرس وَنان چھِ، دَپان چھِ، "ہے، مےٚ ہسا چھُ پَنُن فقیٖرن دیُتمُت خطِ ارشاد۔ بہٕ ہسا چھُس تٔمۍ تختَے نشیٖن تھوٚومُت پانَس پتہٕ۔" پانَس پتہٕ۔ یہِ خطِ ارشاد چھا ضروٗری کِنہٕ ضروٗرت چھَنہٕ اَمِچ حظ؟ وٕچھ، یہِ چھُ سُہ سٹیپ آسان، ییٚلہِ کانٛہہ باغ بناوو، پتہٕ یِژ پٲرۍ یہِ بنہِ، یہِ پھۄلہِ پانے۔ ونٛدٕ ووت، یہِ چھُ حٲمِل۔ مارٕچ ووت، یہِ چھُ پوش دِوان۔ وٕنکیٚنَس چھِ کُلۍ بالکل تیار۔ مٮ۪وٕ چھُ کُلٮ۪ن پٮ۪ٹھ۔ مٮ۪وٕ چھُ کُلٮ۪ن پٮ۪ٹھ۔ یہِ ییٚلہِ یِمو کُلیو پٮ۪ٹھ وَسہِ، ہرُد لَگہِ، پَن وَسہِ بۄن۔ أمِس چھُ نوٚو اِنتظام بَناوُن۔ یہِ بَنہِ حٲمِل۔ کوٚتام؟ یوٚتام بیٚیہِ مارچٕکۍ اَتھ نوٗرٕکۍ اسرار بیٚیہِ پٮ۪ن تِم، ییٚمہِ سۭتۍ یہِ پوشہٕ ٹوٗر پھۄلہِ۔ پتہٕ نیرِ تَمہِ منٛز کینٛہہ راز۔ یِتھَے پٲٹھۍ چھِ بُزرگ سٕنٛز، کٲنٛسہِ ولی اولیاء سٕنٛز کینٛہہ راز۔ پتہٕ یِم چھِ آسان واریاہ پوشہٕ ٹوٗر، یِم چھِ دُنیاہَس منٛز بے شُمار، اَتھ منٛز چھُ شُمار ہٮ۪کان، اَتھ چھِنہٕ یِمَن خۄداے سٕنٛدٮ۪ن رنٛگَن ہٮ۪کو نہٕ تعریٖفٕے کٔرِتھ۔ اَتھ منٛز کۭتیٛاہ رنٛگ، اَتھ چھِ بے شُمار رنٛگ۔ یِمَن رنٛگَن گژھِ نہٕ پچھان کینٛہہ۔ یِتھ پٲٹھۍ چھِ أسۍ، آب چھُ اَکے رنٛگہٕ، مگر آبٕکۍ رنٛگ ییٚلہِ کَرو بیان، تیٚلہِ چھِ سٲرٕے زندگی کَرٕنۍ أتھۍ پٮ۪ٹھ فِدا۔ آبَس چھُ اَکُے رنٛگ، مگر آبٕکۍ رنٛگ ییٚلہِ کَرو بیان، تیٚلہِ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ کینٛہہ۔ بیان کٔرِتھ کینٛہہ۔ وۄنۍ کَتہِ کَرو أسۍ؟ رنٛگَن منٛز وٕچھ ژٕ رنٛگ، کۭتیٛاہ رنٛگ چھِ ییٚتی۔ ژٕ تہِ چھُکھ آبٕے۔ اہن حظ۔ کِنہٕ ایپسِپٹ چھُکھ کران، بہٕ چھُس بیٚیہِ کینٛہہ؟ نہ۔ آبٕے چھُکھ، بہٕ تہِ چھُس آبٕے۔ یہِ تہِ چھُ آبٕے۔ آبَس وٕچھ رنٛگ، کُس ہیوٗ رنٛگ چھُ آبُک رَلان؟ یہِ چھُ واریاہ سوٚن راز۔ آبہٕ پٮ۪ٹھَے چھُ سورُے کینٛہہ اِنتظام بَنان۔ آبَس چھُ بے شُمار رنٛگ۔ تَتھ رنٛگَن ہٮ۪کو نہٕ گِنتی کٔرِتھ کینٛہہ۔ نہ، تَتھ یی نہٕ گِنتی، یی نہٕ تَتھ منٛز۔ آب چھُ واریاہ کینٛہہ راز۔ اَتہِ نَس آسہِ مےٚ بیٛاکھ سوالُک جواب زانُن تۄہہِ نِش۔ أسۍ چھِ اکثر بیشتر وَنان عام لہجس منٛز، ہے، بہٕ ہسا چھُس فلٲنِس پیٖرس نِش گژھان۔ کانٛہہ وَنان، ہے، بہٕ ہسا چھُس فلٲنِس فقیٖرس نِش گژھان۔ پیٖرس تہٕ فقیٖرس کیٛاہ فرق چھِ حظ؟ پیٖر کیٛاہ گوٚو تہٕ فقیٖر کیٛاہ گوٚو؟ پیٖر چھُ وَنان، أسۍ ہٮ۪کو یِتھ پٲٹھۍ ظٲہِر اندازَس منٛز ؤنِتھ، أمِس دَپو أسۍ ڈایریکٹلی، یہِ ہیٚکہِ اِمامت تہِ اَسہِ کٔرِتھ۔ یُس فقیٖر آسہِ، یہِ چھُ یِوان دۄن لفظن منٛز، پیٖر تہٕ فقیٖر۔ فقیٖر۔ پیٖر ہیٚکہِ اِمامت تہِ کٔرِتھ، یہِ تہِ چھُ صحیح۔ یُس ملنگ چھُ، وۄنۍ ما چھُ پتہ یہِ کَتھ ذہنَس منٛز چھُ، أمِس ہٮ۪کوٕے نہٕ ؤنِتھ، ژٕ وۄتھ سا کھڑا۔ یہِ چھُ سنہِ سنہِ رازَس منٛز۔ أمۍ سٕنٛز کَتھ سَمجھٕنۍ چھُ بَڑٕ دُشوار چیٖز۔ ملنگن منٛز چھِ کینٛہہ ملنگ، کینٛہہ چھِ باہوش، مگر چھِ بے ہوش۔ مگر تَتہِ ما وَنو أسۍ تِم چھِ بے ہوش تہٕ نعوذ باللہ تِم چھِنہٕ زانان کینٛہہ۔ تِمے چھِ زٲنۍ یاب۔ تِم نہ چھُ کٲنٛسہِ ہُنٛد أنٛزرُنُے، نہ چھُ کٲنٛسہِ ہُنٛد گٔنٛزرُنُے۔ تٔمۍ سٕنٛدِس بیٚہنَس، تٔمۍ سٕنٛدٮ۪ن چشمَن، کلامَس، تُلنَس تہٕ ترٛاونَس چھی معنی ژارُن۔ اگر تٔمۍ سٕنٛدِس تُلنَس، ترٛاونَس تہٕ کلامَس معنی ژورُتھ، ژٕ ہٮ۪کہٕ مٔنٛزلہِ زٲنِتھ۔ پیٖر ؤنی ظٲہِر اندازَس منٛز کَتھ، یہِ کٔرۍزِ۔ ادب، اخلاق، حسن سلوک، سُنت تہٕ فرض، یِم ہسا پٲلۍزِ۔ یہِ ؤنی ظٲہِر اندازَس منٛز۔ صحیح چھا سا؟ ہُمۍ سٕنٛدٮ۪ن سۄکھناتَن، یۄس نا روحانیت آسہِ، سُہ چھُ بالِباسٕے، مگر کَتھ چھُنہٕ وَنان کینٛہہ۔ تٔمۍ سٕنٛدٮ۪ن سۄکھناتَن ییٚلہِ وٕچھُکھ، گوٚو عقل چھے نا؟ تُل سا نقل۔ نقل تُلُن، یہِ گژھِ کامیاب۔ أمِس چھُ نقل اَتہِ پیش کَرُن، بیٚیہِ کیٛاہ گٔے؟ پَتہٕ ییٚلہِ یہِ تِمَن نقلَن پٮ۪ٹھ واتہِ، أمِس یی رۄب تیُتھ برکرم، أمِس پٮ۪ٹھ بَنہِ واریاہ شادمٲنی۔ شادمٲنی۔ أمِس بَنہِ واریاہ شادمٲنی۔ شادمٲنی۔ یہِ چھُو تُہۍ ماننہٕ خٲطرٕ تیار؟ ٹھیٖک کَتھ چھِ حظ۔ یہِ چھِ اکثر بیشتر حظ أسۍ وٕچھان چھِ، أسۍ چھِ دِوان دھونٛکھٕ حظ۔ دھونٛکھٕ چھِ أسۍ دِوان، أسۍ چھِ گژھان کٲنٛسہِ فقیٖرَس نِش کُنہِ چیٖزٕ موٗجوٗب۔ ٹھیٖک۔ اَمہِ چیٖزٕ موٗجوٗب نہٕ کینٛہہ، ہے، بہٕ ہسا نِمہٕ یورٕ میٚژِ ٹھیلہٕ تہٕ اورٕ کَرٕ سۄنہٕ ٹھیلہٕ۔ سۄ کَتھ تہِ چھَنہٕ پاسِبٕل کینٛہہ۔ سۄ کَتھ تہِ چھَنہٕ پاسِبٕل کینٛہہ۔ پَتہٕ چھِ أسۍ کینٛژَس ٹایمَس أمِس فقیٖر سٕنٛدِس تربیتَس منٛز، صحبتَس منٛز روزان حظ۔ پَتہٕ چھُ کینٛہہ ٹایما گژھان، ییٚلہِ اَسہِ پَنُن لالٕچ چھُ حٲوی گژھان حظ۔ پَنٕنۍ لالٕچ چھُ حٲوی گژھان۔ ہے، اگر ہسا بہٕ اور آوُس، بہٕ ہسا آوُس سکوٗٹرَس پٮ۪ٹھ۔ وۄنۍ گٔے مےٚ 4 ؤری، 5 ؤری، بہٕ چھُس ییٚتھۍ سکوٗٹرَس پٮ۪ٹھ، بہٕ چھُس نہٕ ہٮ۪کان گٲڑۍ أنِتھ کینٛہہ حظ۔ یہِ کیٛاہ چھُ اَسہِ لُکَن منٛز حظ؟ عام لُکَن منٛز چھُ یہِ یِوان لَبنہٕ حظ۔ وجوٗہات کیٛاہ چھِ اَتھ؟ یہِ چھُ أمِس اسرار کینٛہہ گژھان۔ شیطانَس چھُنہ پاور۔ یہِ کَس پَتہٕ چھُ؟ دُنیاہَس پَتہٕ۔ یہِ چھُ أمۍ سٕے عٲلمَس پَتہٕ، یہِ چھُ أمۍ سٕے عاشقَس پَتہٕ۔ پَتہٕ چھِ اَتھ منٛز کینٛہہ دُنیہٕکۍ عشقٕکۍ تِم مزٲزیات، یِم أمِس ہُمہِ نِش کھٲرِج کَران۔ ییٚلہِ یہِ دُنیاہَس کُن زیادٕ گژھِ، یہِ اوس چانہِ کَتھِ سکوٗٹرَس پٮ۪ٹھ پَکان۔ مگر أمِس آو 10 بجہِ لَبنہٕ، ہے، مےٚ نی نہٕ أمِس فقیٖرَس نِش وٲتِتھ گٲڑۍ بَنے نہٕ مےٚ کینٛہہ۔ نہ یارا، کر سا ترقی۔ أمِس گوٚو پنٛنِس دِلَس منٛز اَسرار۔ گژھِ نا پنٛنِسٕے۔ گوٚو أمۍ وُچھ، أمِس اوس راتھ ژھیوٚنمُت قمیٖض یَزار، آز سفید قمیٖض یَزار لٲگِتھ۔ أمۍ ژوٚل نا غلط، گوٚو نا یہِ دُنیاہکِس لوہ رنٛگرَس سۭتۍ۔ ہُمۍ کوٚر مکانَس روغن۔ ییٚمۍ سٕنٛدِس مکانَس چھُنہٕ روغن، اَتھ چھِ میٚژٕے لٲگِتھ۔ یہِ گژھِ پنٛنہِ میٚژِ پٮ۪ٹھٕے کَرُن آمین صدق نا۔ یہِ چھُ دۄنوَے عالمَن منٛز کامیاب۔ أمِس ما چھُ ہُتھ پٮ۪ٹھ؟ أمۍ سٕنٛز میٚژِ بنٛگلَے چھُ روغن بنٛگلہٕ۔ سُہ چھُ مگر کَتہِ تام؟ صحیح چھا سا؟ گوٚو یہِ گژھِ اثر پنٛنِسٕے دِلَس پٮ۪ٹھ۔ اگر ہُتھ کریٖمی پٮ۪ٹھ اوسُس برابر مُکمل تصدیٖق، دھوکہٕ تہِ مہٕ دِیِن کٲنٛسہِ۔ أمِس واتَن مُشکِلات۔ یِم کٔرِن تِم مُشکِلات، یوٗتاہ یہِ ژالہِ، یوٗتاہ چھُ أمِس۔ ییٖژاہ أمۍ سٕنٛز بدگویی دُنیاہَس منٛز چھِ، ییٖژاہ چھِ أمۍ سٕنٛز بُلندی۔ مگر أمِس گژھِ پانَس برداش آسُن۔ أمِس دِن نا پام، أمِس کَڑن نا لٮ۪کہٕ، أمِس وَنن نا بُرٕ۔ اگر أمۍ یہِ ژول، یِہوٚے چھُ مُکمل یہِ رہبری۔ یہِ روٚچھ أمۍ پنٛنِس اُستاد سُنٛد تہِ عزت، پنُن تہِ تہٕ پنٛنِس خۄدایَس نبی سُنٛد تہِ۔ صلی اللہ علیہ وسلم۔ پتہٕ چھُ أمِس پٮ۪ٹھ خۄدا یِوان پانے برکرم، بہٕ وسہٕ ہا تہِ رہبر۔ یہِ چھُ پتہٕ رہبری سٹیپ باے سٹیپ۔ مگر سٲرٕے رہبری جمع گژھِ گژھٕنۍ نبی سٕنٛزِ جایہِ۔ صلی اللہ علیہ وسلم۔ اولیاء عظامس کُن لمہِ، یوٚتامَتھ کانٛہہ رہبری دُنیہکِس مشغولس اندر آتہِ، أمِس چھُ لٲزمن واتُن پیٖر کٲمل سٕنٛدِس دربارس منٛز۔ یہِ چھُ دۄن عالمن ہُنٛد رہبر، دستگیٖر دو جہان۔ ییٚلہِ یہِ اَتَتھ ووت، اَمہِ جایہِ پٮ۪ٹھ وٲتِتھ گژھِ دستگیٖر سٕنٛدِ دربار منٛز گژھٕنۍ فایل، ڈایریکٹ گژھِ گژھٕنۍ نبی سٕنٛدِس دربارس منٛز۔ یِتھ پٲٹھۍ حض تۄہہِ یورٕ ابتداہس منٛز ووٚنوُ، دوٚپوُ ہے، أسۍ نہ حض چھِ کُنہِ مرکزس منٛز کُنہِ تعلیٖم ہُنٛد چھُنہٕ اَسہِ کانٛہہ حِساب، نہ چھِ أسۍ سکوٗلٕے گٔمٕتۍ، نہ چھِ بدل کانٛہہ حِساب حض۔ تہٕ اَسہِ چھُ بوٗز یہِ ہسا تُہٕنٛدِس ایریاہَس منٛز تُہۍ چھِو کیٛاہ تامَتھ لیکھان حض۔ کیٛاہ تامَتھ چھُو تُہۍ لیکھان حض۔ اگر نہٕ تۄہہِ پوٚرمُت چھُو، تہٕ یہِ لیکھُن کَتہِ آو؟ لیکھُن تہِ چھُ رۄب سٕنٛز کریٖمی۔ لیکھُن تہِ چھُ رۄب سٕنٛز کریٖمی۔ تہٕ بیٚیہِ چھُ پیٖرن اُستادن ہُنٛد اکھ ڈکھ۔ ڈکھ حض۔ یہِ آسہِ راز، یہِ چھُ تِہُنٛدُے راز۔ اہن حض۔ یہِ چھُ کھوٚپتہٕ راز۔ یہِ چھُ أنٛدرِم وجوٗدُک راز۔ نیٚبٕرۍ چھُکھ بالِباس، أنٛدٕرۍ کیٛاہ پتہ چھُ کیٛاہ چھُ۔ یِم چھِ ترٛےٚ چیٖز سرکلان، چشم، زٮ۪و تہٕ دِل۔ اگر یہِ اَکُے بَنہِ، یہِ ہیٚکہِ قلم تہِ تُلِتھ۔ اگر نہٕ اَکھ بَنہِ آسہِ کِہیٖنۍ، یہِ ہیٚکہِ نہٕ۔ اَکُے ہیٚکہِ نہٕ۔ اَولَے قلمَس آے زبان، لا الہ الا اللہ لیکھنَے آو۔ تَنَے چھَس دِلو جان سودٲیی۔ سودٲیی۔ وۄنۍ چھا پتہ یہِ کَمہِ چیٖزٕ پٮ۪ٹھ، کَمہِ ٹایمہٕ پٮ۪ٹھ؟ ییٚمہِ چیٖزٕ پٮ۪ٹھ أمِس سُنٛد یہِ خیال آو، لا الہ الا اللہ لیکھنَے آو، تَنَے چھَس دِلو جان سودٲیی۔ گوٚو أمۍ کَر چھُ سودا تیٚلہِ کوٚرمُت؟ واریاہ کال۔ واریاہ کال۔ یہِ چھُ واریاہ راز۔ تُہۍ چھِوا وٕنکیٚس یہِ تُہۍ یہِ لیکھان چھِو حض، یہِ چھُوا تۄہہِ شٲعری لیکھان، یہِ چھُوا تۄہہِ غزلیات لیکھان کِنہٕ بدل کانٛہہ چیٖزا چھُو تُہۍ لیکھان یہِ حض؟ یہِ وٕچھو، ییٚلہِ فقیٖرتس منٛز وٕچھو أسۍ، فقیٖرن منٛز چھِ کینٛہہ شٲعر، اہن حض۔ بٔڑۍ بار شٲعر، بٔڑۍ بار گُنمات۔ فقیٖرتس منٛز چھُ یُس یہِ آسہِ سکالر، ییٚمِس وَنو، سُہ کَتھ کَرِ یہِ ریسرچ؟ مگر سُہ وَنہِ نہٕ شعر وار کینٛہہ۔ سُہ چھُ اَتھ تاکیٖد کَران۔ ییٚلہِ یہِ لیکھُن وٕنکیٚنُک وٕچھو، بہٕ دِمہٕ ژےٚ کانٛہہ تہِ کَتھ لیکھِتھ، مگر سُہ وَتھِ نہٕ تۄہہِ کینٛہہ۔ یوٚتام ژےٚ بہٕ سُہ پَتہٕ زبٲنۍ پنٛنہِ وَنَے، پَتہٕ چھے ژےٚ سُہ وٕچھِنۍ۔ مگر ژےٚ چھُے قرآن تہٕ حدیٖث مُطابِق تَتھ پَتہٕ وٕچھُن، یہِ کَتھ کَتھ چھِ ظٲہِر اندازَس منٛز یہِ کلام جویِنٛٹ کَران۔ ژٕ ہیٚکہِ یہِ بالکل قلم بند کٔرِتھ۔ اگر نہٕ تَتھ سۭتۍ کوٚرُن جویِنٛٹ کینٛہہ، تیٚلہِ ما چھِ پاس یہِ کَتھ؟ وٕنکیٚس کوٚت وٲتِو تۄہہِ تَتھ؟ دیُتوا تَتھ اَنٛد، تَتھ لیکھنَس کینٛہہ، کِنہٕ اَتھ ہیٚکہِ نہٕ اَنٛد لٔگِتھ کینٛہہ؟ اَتھ لیکھنَس، یہِ چھُ واریاہ سیر۔ اہن حض۔ اور چھُنہٕ اَسہِ گژھُن زیادٕ کینٛہہ۔ یہِ چھُ واریاہ سیر، یہِ مۄکلہِ نہٕ توٚتام تہِ کَتھ، یوٚتامَتھ روزِ قیامت تہِ واتہِ۔ یہِ چھُ خۄداے سُنٛد اَکھ راز۔ یہِ چھُ سُہ راز۔ بہٕ چھُس نِرا اَن پَڑھ، بہٕ دِمہٕ ژےٚ زٔمیٖن آسمان اَکھ ٹچ دِتھ، تَتھ بَنہِ اَکٕے زیر زبر۔ مگر یورٕ چھُس اَن پَڑھ۔ اَتھ چھُ مےٚ واریاہ تاکیٖد کَرُن، یہِ کَتھ چھَنہٕ راہِ عام وَننٕچ ضوٚرَتھ کینٛہہ۔ دستوٗر کینٛہہ۔ یہِ چھُ راز۔ یُس وۄنۍ تۄہہِ یہِ صوٗفیزمُک سفر چھُ، تُہنٛدِ زندگی ہُنٛد سفر چھُ حظ، تۄہہِ کیٛاہ باسیو پننہِ زندگی ہُنٛد، خاص کر یَتھ صوٗفیزمَس منٛز یِتھ؟ یہِ سفر باسیوا تۄہہِ میوٗٹھ کِنہٕ یہِ باسیو تۄہہِ کرٛوٗٹھ؟ یہِ چھُ میوٗٹھ زبردست، مگر خٲلی چھُ اَتھ منٛز برداش۔ یوٗتاہ برداش کرِ، زبان پنٕنۍ کرِ لاک، یہِ بیٚہہِ علماہن منٛز، یہِ بیٚہہِ عٲلمن منٛز، یہِ بیٚہہِ پیٖرن منٛز، یہِ بیٚہہِ ژوٗرن منٛز، یہِ بیٚہہِ شرٲبین منٛز تہِ، یہِ بیٚہہِ چرچین منٛز تہِ۔ أمِس باسہِ پنُن پان تاوان، مگر لُکن منٛز باسہِ أمِس حقیٖر۔ لُکن ہٕنٛز نظر آسہِ أمۍ سٕنٛدِس وجوٗدس پٮ۪ٹھ، یہِ چھُ حقیٖر۔ مگر پنُن پان چھُ أمِس رۄبہٕ سٕنٛدِ عظمت تہٕ پیٖرٕ سٕنٛدِ شان تہٕ بُلندی سۭتۍ واریاہ۔ لوٗکن کتھ کُن چھِ نظر؟ گاش آو، یُتُے چھُ دُنیا۔ نہ، نہ، نہ۔ راتلس منٛز چھُ أسۍ سٲری ترٛاوان آرام۔ آرام۔ بیدار کُس چھُ؟ اَگ۔ روزُن کَس چھُ بیدار؟ نوکرس۔ نوکرس۔ أسۍ چھِ خۄدا صٲبٕنۍ نوکر، أسۍ چھِ تٔمۍ سٕنٛدۍ بنٛدٕ۔ جزاک اللہ۔ أسۍ چھِ تٔمۍ سٕنٛدۍ بنٛدٕ۔ بنٛدٕ۔ مگر بڑٕ افسوس چھُ، یُس شخصیت دُنیاہَس پٮ۪ٹھ کانٛہہ تہِ عام ٲسِن، خام ٲسِن، أمِس چھُنہ یہِ خیال یِوان رٲژ منٛز راتھ کیٛازِ چھِ، مےٚ پَزیٛا شۄنٛگِتھ روزُن کِنہٕ مےٚ چھُ سٕنٛز آگیٲری کَرٕنۍ؟ یہِ کَرِ أمِس سۭتۍ گُفتار۔ ییٚلہِ یہِ اَتھ وجوٗدَس منٛز سَنہِ، راتُلُے چھُ أمۍ سٕنٛدِ خٲطرٕ دُہُل۔ فقیٖر سٕنٛدِ خٲطرٕ چھُ راتُل دُہُل، دُہُل چھُ أمۍ سٕنٛدِ خٲطرٕ راتُل۔ اَتھ دِیِو وۄنۍ۔ دوٚپ چھُنہ، یہِ چھُنہ أسۍ وٕچھان وٕنکیٚنَس، سورُے چھُ یِوان اَتھِ۔ مگر نہ، فقیٖرتَس منٛز چھُ دۄہ أمۍ سٕنٛدِ خٲطرٕ راتھ، تہٕ راتھ چھِ أمۍ سٕنٛدِ خٲطرٕ دۄہ۔ دۄہ۔ أتھۍ منٛز گژھِ دیٖدار۔ ہُہ چھُنہ ڈایریکٹ، سُہ شۄنٛگ نہٕ کینٛہہ۔ یہِ عاشق چھُ بیدار، یہِ لَبہِ۔ یہِ چھےٚ صحیح کَتھ۔ صحیح کَتھ حظ۔ گوٚو أمِس عاشقَس چھُ روزُن بیدار، أمِس خۄداے سٕنٛدِس بنٛدَس چھُ روزُن بیدار۔ بہٕ چھُس خۄداے سُنٛد بنٛدٕ، کیٛاہ زَنا بنٛدگی کَرٕ بہٕ خۄداے سٕنٛز، کِتھ پٲٹھۍ کَرٕ؟ یہِ پرٛژھِ أمسٕے خۄدایَس۔ مگر خۄداے أمِس روے ہایہِ نہٕ، کینٛہہ۔ مگر نوٗرٕکۍ اِشکال گژھن ظٲہِر۔ یہِ جاے گژھِ تابان۔ راتُل چھُ۔ گوٚو یِتھ پٲٹھۍ گیس مٔٹ بَرو، گیس مٔٹ بَرو۔ بَرو۔ یہِ چھُ فقہُک حِساب۔ اگر گیس مٔٹ بٔرِتھ گیس مَچہِ وٲلِس آسہِ نہٕ یہِ پَتہ کینٛہہ کُنٛزِ ہٕنٛز، یہِ کیٛاہ کَرِ اَتھ؟ کِہیٖنۍ۔ اگر یَلہٕ ترٛووُن، اَتھ کیٛاہ یی؟ مُشُک۔ مُشُک۔ اگر وۄنۍ یَلہٕ تٔجِس نہٕ ترٛاوٕنۍ، تیٚلہِ چھِ گیس مٔٹ فُل۔ اگر وۄنۍ پَتہ ٲسٕس کُنٛزِ ہٕنٛز، مگر أمِس چھُ سۭتی پَتہ اَتھ چھُ گنٛدُک۔ اہن حظ۔ اگر گنٛدُک دیُتُن، سُچ یَلہٕ ترٛاونہٕ برونٛٹھ دِژنَس ژٕک، یہِ کیٛاہ دِیہِ؟ روشنی۔ روشنی۔ گوٚو تیٚلہِ چھُ برابر۔ پَتہٕ ییٚلہِ روشنی دِژٕن، روشنی دِتھ گژھِ أمِس ستھ زٔمیٖن، نَو آسمان، 18,000 عالم۔ یہِ چھِ مِثال گیسٕچ۔ أمِس گژھِ یہِ تابان، اَتھ منٛز گژھِ دیٖدار۔ یِژ پھِرِ أمِس دیٖدار گژھِ، یہِ وٕچھ گۄڈٕنیتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ اَتٮ۪تھ یی أمِس یہِ خیال، محمد رسول اللہ صلی اللہ علیہ وسلم بنوو اللہ تعالیٰ ہن پننہِ نوٗرٕ پٮ۪ٹھ، مگر ییٚلہِ گۄڈٕنیُک پایہِ ناز دِنۍ ترٛوو رسول اللہ صلی اللہ علیہ وسلم سر زٔمیٖن پٮ۪ٹھ، کُس یہِ ذِکِر کٔرٕن؟ یہِ چھُنہٕ مےٚ پتہ کینٛہہ، یہِ آسہِ زانن والٮ۪ن پتہ کہِ ٹٲٹھۍ نبیَن کُس یہِ ذِکِر کٔر، ییٚلہِ گۄڈٕنیُک پایہِ ناز دِنۍ ترٛووُن سر زٔمیٖن پٮ۪ٹھ، سر زٔمیٖن چھُ خاص راز۔ ییٚلہِ کہِ زن یہِ بنوومُت چھُ أمۍ پننہِ نوٗرٕ پٮ۪ٹھ۔ نوٗر چھُ واریاہ سوٚن راز۔ مگر أمِس ترٛاوٕنۍ سر زٔمیٖن پٮ۪ٹھ پاے ناز دِنۍ۔ مگر پاے ناز دِنۍ ترٛاونَس پٮ۪ٹھ چھُ أمِس کینٛہہ ذِکرِ اللہ۔ چشمانِ مُبارکن ہٕنٛز نظر چھِ ترٛاوٕنۍ سٲرسٕے عالمس، زٔمیٖن و آسمان۔ اَتھ منٛز یی ہر کانٛہہ۔ یہِ چھُنہٕ مُسلمیٖن نبی یوت کینٛہہ، یہِ چھُ عالمُک نبی۔ عالمُک۔ اَتھ منٛز ٲسۍ سِکھ تہِ، ڈوگرِ تہِ، نصارٲنۍ تہِ تہٕ یہوٗدۍ تہِ۔ أمِس پٮ۪ٹھ تہِ یی رحمت برساوُن۔ یہِ چھُ رسوٗلُن نبی۔ یُس رسوٗلنِس نبی سٕنٛدِس دامنس تھپھ کٔرِتھ آسہِ، پتہٕ آسہِ أمۍ سٕنٛدِس دروٗدس سۭتۍ، أمِس گوٚو نہٕ کُنہِ چیٖزُک کانٛہہ پابنٛدی۔ اَتھ منٛز گوٚو أمۍ سٕنٛدِس روحس زبردست طاقتور غذا اکھ، دروٗدِ شریٖف۔ یُس یہِ پران روٗد، أمِس کَمہِ چیٖزُک تمنا چھُ پتہٕ؟ جزاک اللہ۔ أمِس، مگر تسکیٖنن۔ اکھ گوٚو چھا، نہ چھا، کرا، نہ کرا۔ نہ، نہ، نہ۔ تصدیٖقِ قلم۔ اتھ کتھِ پٮ۪ٹھ روز کاربند۔ گژھ کر کعبس، بیٚیہِ کر قبلہٕ رویس۔ بوز دِ سنگِ اسود کِس نوٗرس۔ شوق تہٕ ذوق پر درودِ حضور۔ چھی نجاتُک سبب درودِ حضور۔ ییٚمۍ یہِ تصدیٖقن پوٚر، یہِ چھُ برابر أمِس کعبہٕ قبلہٕ برونٛہہ کنہِ۔ جزاک اللہ۔ وۄنۍ اگر اَسہِ بیٛاکھ سوال ووٚتھ حظ مےٚ ذہنَس اندر۔ صوٗفیزم یُس چھُ، یُس یہِ صوٗفیزم چھُ، تُہۍ چھِوا مانان یہِ چھُ پرٛیکٹِکل کِنہٕ یہِ چھُ تھوری؟ نہ، یہِ چھُ پرٛیکٹِکل۔ یہِ چھُ صحیح۔ یہِ چھُ صحیح۔ یہِ چھُ دُنیا بناونہٕ برونٛٹھ اسرار۔ اگر یِم زٔمیٖن ماجہِ منٛز آسن نہٕ کینٛہہ، تہٕ آدمَس منٛز تہِ آسن نہٕ کینٛہہ۔ توے کریٛاو مےٚ راتھ عرض، پاک تہٕ حل حال۔ اہن حظ۔ وۄنۍ چھِو تُہۍ وَنان یہِ پاک تہٕ حل حال حظ۔ یہِ پاک تہٕ حل حال کَتھ چیٖزَس چھِو تُہۍ وَنان حظ؟ اگر أسۍ وٕچھو یِتھ پٲٹھۍ، اگر یہِ آدم أمِس، یہِ وَنہِ کٲنٛسہِ، "بہٕ چھُس حل حال"، آدم اکھ وَنہِ، "بہٕ چھُس حل حال"، آدمٕے یوت چھُنہٕ دُنیاہَس پٮ۪ٹھ حل حال کینٛہہ۔ نہ، أمِس ہیٚکہِ نہٕ کٕہٕنۍ کھٮ۪تھ۔ حل حال چھُ آسان سُہ چیٖز یُس کھٮ۪نہٕ یی۔ اہن حظ۔ یہِ ما کھٮ۪و کٲنٛسہِ؟ مگر یُس آدمہٕ سٕنٛز باڈی چھِ، یہِ کوٚت گژھِ؟ یہِ چھِ زٔمیٖنَس منٛز۔ زٔمیٖن بوس گژھان۔ زٔمیٖن منٛزٕے درٛاے تہِ یہِ۔ ییٚلہِ یہِ زٔمیٖنَس منٛز گژھِ، ییٚلہِ یہِ اَتھ گژھِ زٔمیٖن یِتھ پٲٹھۍ رَٹٕنۍ پانَس سۭتۍ چُپکٕنۍ، یِتھ پٲٹھۍ کانٛہہ مکٲے أسۍ پیٖسوو، اَتھ کَڑو سوٚت، یہِ کوٗتاہ زٲیِل بَنہِ؟ واریاہ زٲیِل۔ پَتہٕ ترٛاوو چایہِ منٛز، پَتہٕ کیُتھ لذت لَگہِ اَتھ؟ واریاہ زیادٕ لذت۔ یُتھُے گژھِ زٔمیٖن ماجہِ آدمہٕ سُنٛد ماز لَگُن، یہِ کَرِ بیان خۄدایَس نِش، دَپٮ۪س، "واقعتاً اوس یہِ حلال۔" یہِ کوٚر أمۍ ہضم پانَس سۭتۍ۔ پَتہٕ چھُ جواب پَگاہ روزِ قیامتَس منٛز تٔمۍ سٕے دیُن۔ باڈی دِیَس بیٚیہِ سُے، بحُکمِ خۄدا۔ دِیَس خۄداے۔ مگر ہُمِس گژھِ یہِ، یوٚتام أمۍ سٕنٛدِس یہِ دُنیا ترٛٲیِتھ أمِس نِش چھُس گژھُن، مگر یہِ گژھِ أمِس یوٗت تسکیٖن سان رَٹُن، یوٗت ژٕ خاص کانٛہہ میٖٹھ ماز تلف کٔرِتھ چھُکھ انان تہٕ تلان چھُکھ، کھٮ۪وان چھُکھ۔ یوٗت گژھِ آدمہٕ سُنٛد میوٗٹھ آسُن زٔمیٖن ماجہِ خٲطرٕ یہِ باڈی۔ اَتھ گژھِ نا زٔمیٖن موجی تھپھ کَرٕنۍ۔ یہِ حتیٰ کہِ مرن وِزِ گژھِ نہٕ زٔمیٖن موج قبرستان تہِ وَنُن، "نہ، بہٕ رَٹہٕ ہن نہٕ کینٛہہ۔" أسۍ چھِ وَنان پاک تہٕ حلال۔ پَتہٕ وٕچھو، اَتھ لَگہِ واریاہ ٹایم وضاحت کَرنَس۔ اَتھ گژھِ ٹایم آسُن۔ پاک کیٛاہ گوٚو؟ حلال کیٛاہ؟ حلال کیٛاہ گوٚو؟ تھوڑا حظ بیٛاکھ اَکھ سوال حظ چھُ مےٚ حظ۔ یُس تۄہہِ پننہِ زندگی ہُنٛد ہمسفر چھُو، یعنی کہِ گرٕ واجِنۍ تُہٕنٛز، تٔمۍ کوٗتاہ ساتھ دیُتوٕ تۄہہِ اَتھ مِشنَس منٛز؟ ییٚلہِ وٕچھو پَکان تۄہہِ سۭتۍ أتھۍ مِشنَس سۭتۍ برابر، کِنہٕ؟ بِلکُل۔ یُس مےٚ پَنُن سفر اوس، مطلب، تَتھ سفرَس منٛز کوٚر تٔمۍ واریاہ برداش۔ اگر بیٚیہِ کانٛہہ زٔنۍ آسہِ ہے تَمہِ جایہِ، سۄ ہیٚکہِ ہے نہٕ برداش کٔرِتھ۔ یُس ازلے اللہ تعالیٰ سٕنٛز اَکھ کریٖمی اَکھ، تٔمِس منٛز اوس یہِ برداش، یہِ ٲس دراصل، یہِ اوس ازلے تٔمۍ لیوٗکھمُت۔ گوٚو، أمۍ کوٚر یہِ برداش۔ أمۍ کوٚر بے عزتی تہِ برداش، کٲنٛسہِ ہٕنٛز عٲبَت غٲبَت تہِ برداش، باقٕے چیٖز تہِ برداش۔ محنت تہِ پیٚیہِ کَرٕنۍ، مشقت تہِ پیٚیہِ کَرٕنۍ، مٔزوٗرۍ تہِ پیٚیہِ کَرٕنۍ، گاسہٕ تہِ پیٚو لونُن، دان تہِ پیٚیہِ وایِنۍ، تہٕ کٲنٛسہِ پوشنہِ پیٚو گژھُن۔ چھُنہ راز آسان؟ گوٚو، کینٛہہ محنت کٔر، مسکنت پٲٹھۍ پَنُن عیال تہِ چلوو، پانہٕ تہِ چلوو۔ مگر شُکُر رۄبِ کایناتَس کُن، یَتھ دورَس اندر تہِ وٕنکیٚنَس اگر أسۍ کُنہِ تہِ جایہِ، کُنہِ تہِ گَرَس منٛز گژھو، اَتہِ کیٛاہ چھُ بَنان؟ ڈاکٹر کَتہِ چھُ؟ یہِ آسیو تۄہہِ ثٲبِت؟ اہن حظ۔ عام چھُ وٕنکیٚن کِس یَتھ سَنَس منٛز وَنان، کُنہِ تہِ جایہِ گژھو، پَتھر چھُ آسان اِنسان بیٚہنَے، ژٕ وَن حظ کَتہِ چھُکھ روزان؟ بہٕ حظ چھُس سرینگر روزان۔ اچھا، تَتہِ وَن حظ، تَتہِ کُس ڈاکٹر چھُ آز فلٲنۍ ہسپتالَس؟ JVC کُس چھُ، فلٲنۍ جایہِ کُس چھُ، صوورِ کُس چھُ، ہٮ۪ڈوَن کُس چھُ، اَتہِ کُس حظ بوٚڑ ڈاکٹر؟ عام کَتھ چھِ یِہے۔ اہن حظ۔ یہِ کیٛاہ وجہ چھُ؟ یہِ چھِنہ بٮ۪مار چھِنہ وٕنکیٚس لُکھ زیادٕ حظ۔ یِم کیٛازِ چھِ؟ یِمن چھُنہٕ خۄداے سٕنٛدِس کلامس پٮ۪ٹھ تسکیٖن، کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سُنتس پٮ۪ٹھ چھُنہٕ یِمن تسکیٖن۔ صحیح چھا؟ صحیح۔ یہِ چھُکھ ماننہٕ خٲطرٕ تیار؟ صحیح۔ اگر اتھ نمبرس پٮ۪ٹھ سٲری مُسلمان واتن، کالہٕ چھُ نفرن بنوومُت مکان، صُبحس چھُ یہِ لون کڑان، قرض دٲری چھُ کران، اتھ کیٛاہ بنہِ؟ ژٕ چھُکھ دپان سوٗد کھیوٚن چھُ گۄناہ، دیُتُتھ کوٗتاہ؟ ہیوٚتُتھ کوٗتاہ؟ روٚٹُتھ کوٗتاہ؟ کلام کیٛاہ چھُکھ یورٕ پران؟ یورٕ چھُکھ سیٖرت نبی پران، یورٕ چھُکھ کلامِ خۄداے سٕنٛدِ کران۔ یِم کوٚت وٲتۍ؟ یِم کیٛاہ چھِ ژےٚ بنان؟ گوٚو پٔزِس چھُ ناو بسم اللہ۔ ژےٚ تہٕ مےٚ چھُ کانٛہہ لین دین، ژےٚ دوٚپُتھ صُبحَس 10 بجے ییٖزِ، 10 بجے کریکٹ تھٲیِتھ چھُس مےٚ کالے سونٛچُن، 10 بجے بنیٛا مےٚ، نہ بنیٛا مےٚ، مےٚ چھُ تیٚلہِ ژےٚ پوٗرٕ وٲڈ دیُن۔ اگر بہٕ ژےٚ پوٗرٕ وٲڈ دِمَے 10 بجے، یِم گژھن 10 بجے برابر آسٕنۍ۔ اگر مےٚ دوٚپمَے 10 بجے بٲگۍ بہٕ نہ سا بَنہِ نہٕ یہِ کینٛہہ۔ یہِ گوٚو اَپُز۔ گٔے رٲو یہِ اَکھ کَتھ۔ ہُتہِ کیٛاہ کَتھ چھُنہٕ اَپُز؟ بسم اللہ۔ پَتہٕ یِژ پھِرِ بہٕ ژےٚ دعوت کٔرٕے کٲنٛسہِ، ژٕ یہِ سا مےٚ نِش، ژٕ گوٚوُکھ دعوتَس پٮ۪ٹھ، یہِ چھُ سُہ لۄکُٹ سوال۔ ؤتھِو تُہۍ گٔیِو۔ تۄہہِ چھُو واتُن 10 بجے اوٚت۔ أمۍ کوٚر نہٕ 9 بجے فون، کوٚت حظ وٲتِو؟ تُہۍ چھِو دَپان، أسۍ ہسا وٲتۍ فلٲنی جایہِ، اَتہِ سا چھُ جام۔ چھُو کَتہِ؟ چھُو گَرِ۔ تۄہہِ ووٚنوٕ پوٚز کِنہٕ اَپُز؟ اَپُز حظ۔ اگر تۄہہِ ووٚنوُس أسۍ چھِ گَرِ، یہِ چھُ پوٚز۔ اہن حظ۔ گوٚو تۄہہِ ووٚنوُس اَتہِ چھُ جام، اَتہِ چھِ کَتھ چَلان، مگر اَتہِ چھَنہٕ یہِ، نہ چھِ کَتھ، نہ چھُ جام، نہ چھُ کانٛہہ چیٖز۔ اہن حظ۔ یہِ چھُ اَپُز۔ ییٚلہِ أمِس نِش تُہۍ گَرٕ وٲتِو، أمۍ تھٲونو چایہِ کَپ، تۄہہِ کیٛاہ کوٚروٕ؟ بسم اللہ۔ بسم اللہ۔ أمۍ تھوٚو بَتہٕ تھال، اَتھ کوٚروٕ بسم اللہ۔ پَتہٕ گوٚو الحمدللہ۔ شُکُر الحمدللہ۔ گوٚو بسم اللہ تہِ پوٚرُتھ، الحمد تہِ پوٚرُتھ۔ ہُتہِ کیٛاہ ووٚنُتھ؟ ہُتہِ چھُ ناو پوٚزسٕے بسم اللہ۔ پوٚزسٕے چھُ ناو بسم اللہ۔ بسم اللہ۔ ہُتہِ ووٚن اَپُز۔ ییٚلہِ یہِ برپا چھُ گژھان، أتھۍ چھِ لگان ٹکر۔ یِہوٚے چھُ پَتہٕ نِوان أسۍ ہسپتال وانَن پٮ۪ٹھ۔ گوٚو أسۍ چھُنہٕ پوٚز آمُت سمجھ کینٛہہ۔ بٔڑ بار عبادت چھِ پوٚزُے گۄڈٕنٮ۪تھ۔ پوٚزُے گۄڈٕنٮ۪تھ حظ۔ یِتھ پٲٹھۍ حظ وۄنۍ اکثر بیشتر چھُ اَتھ منٛز صوٗفیزمَس منٛز، اَتھ منٛز چھِ کینٛہہ ذِکر و اذکار۔ کینٛہہ ذِکر چھِ یِوان زبانہِ سۭتۍ کرنہٕ، کینٛہہ ذِکر چھِ یِوان دِلہٕ سۭتۍ کرنہٕ، یَتھ پٮ۪ٹھ شیخ نوٗر الدیٖن ولی علیہ رحمہ چھِ وَنان، دِل سے گاڈ حۄکمو تھاوُن، ذِکرِ ہُنٛد پون دِس تہٕ لَسیو تَوَے، نٮ۪ماز چھے زٔمیٖنَس تھل زَن کرٕنۍ۔ اَدبٕچ نٮ۪نٛدٕ کَرُس تہٕ کھسیو تَوَے۔ دِلہِ ہٕنٛدِس ذِکرَس تہٕ زبانہِ ہٕنٛدِس ذِکرَس کۭژاہ فرق چھِ؟ اَتھ لَگہِ یِم زٕ چیٖز کِتھ پٲٹھۍ کرنہٕ حظ؟ وٕچھ سا، اَکھ گٔے کانٛہہ شخص چھُ دُنیاہُک کار کران، گرِ کُس تہِ کانٛہہ کٲم چھُ کران آسہِ، مگر یُس اگر أمِس پننِس دِلس سۭتۍ کانٛہہ ذِکِر آسہِ خۄدایَس نبیَس درمیان، یہِ ہیٚکہِ بالکل کٔرِتھ، یہِ ہیٚکہِ نہٕ پنٕنۍ وُٹھ تہِ ہلٲیِتھ کینٛہہ۔ پتہٕ اگر یہِ زمینی طور اَتہِ آسہِ أمِس کلام تہِ کرُن، آسہِ کٲنٛسہِ اُستادَس سۭتۍ، کُنہِ تہِ کامہِ چھُ اُستاد، یہِ وَنہِ أمِس، ہے ہُہ چیٖز اَن، کانو تہِ بوزِ یہِ، اَتھ سۭتۍ اَنہِ، یہِ تھایَس برونٛہہ کَنہِ۔ یہِ ہیٚکہِ نہٕ اَتھ کلام تہِ کٔرِتھ کینٛہہ۔ گوٚو أمۍ سُنٛد یہِ پاور بَنہِ واریاہ، مگر چھُ یہِ پننہِ ذِکرِ سۭتۍ۔ ہُہ تہِ گژھِ کُنہِ اَکہِ وقتہٕ منٛز چھِ دَپہِ ہے یہِ میون شاگرد چھُ مےٚ سۭتۍ کٲم کران، مگر کَتھ چھَنہٕ یہِ کران کینٛہہ۔ أمِس دِنہٕ واریاہ، أمِس چھُ عزت بڑان۔ یہِ چھُنہ عام جایہِ تہِ وٕچھان أسۍ، کانٛہہ چھُ آسان یُس شریٖف اِنسان، کَتھ نہٕ کران کٲنٛسہِ سۭتۍ، مگر تٔمِس چھُ آسان ہُے خیال۔ پَتہٕ ییٚلہِ واریاہ سٹیپ چھُ گژھان، أمِس چھُ پَنُن 30 ؤری، 40 ؤری کٔڑمٕتۍ، پَتہٕ چھُ أمۍ سُنٛد یہِ بہار ہاوان اللہ تعالیٰ پانَے۔ بیٛاکھ گوٚو بظٲہِر، أمۍ رٔٹ تسبیح، یہِ چھُ پھِران۔ یہِ چھُ پھِران۔ یہِ چھُ ظٲہِر منٛز، مگر اَتھ منٛز چھِ زٕ صوٗرتہٕ۔ اگر وٕچھو، یہِ تسبیح پھِر راہِ عامَس منٛز کینٛہہ، یہِ پھِر خُفیہ، پھِر پننہِ جایہِ۔ یعنی کہِ اَتھ چیٖزَس کوٚروٕ تۄہہِ ناو، یہِ چھُ دِلُک ذِکر۔ آ۔ زبانہِ ہُنٛد ذِکر کیٛاہ چھُ آز؟ زبانہِ ہُنٛد ذِکر چھُ، مطلب، یِتھ پٲٹھۍ أمۍ کلام کٲنٛسہِ سۭتۍ کوٚر، مگر یورٕ چھُ تسبیح پھِران۔ اہن حظ۔ یورٕ وُٹھُن چھُنہ تُل ترٛاو یہِ کران، یورٕ چھُنہ اَتھَس منٛز ذِکر۔ یہِ کیٛاہ چھُ؟ یہِ چھِ ظٲہِر دٲری ہٕنٛز ذِکر۔ اَتھ منٛز چھُ ہر اکھ وَنان، ہے، یہِ نفر سُہ چھُ، یہِ چھُ مولوی صٲب، یا یہِ چھُ عام اِنسان، أکیٛاہ اللہ تعالیٰ ہَن چھُ أمِس ہدایت کوٚرمُت، أکیٛاہ دۄہَس چھُ آسان تسبیحن اَتھَس کٮ۪تھ۔ وۄنۍ چھا دِلُک ذِکر بہتر کِنہٕ زبانہِ ہُنٛد ذِکر بہتر؟ نہ، بہتر چھِ دِلچی ذِکر۔ سرس چھِ گژھان دِلچی ذِکر۔ مطلب، کُنہِ جایہِ چھِ أسۍ گژھان، یہِ ووٚتھ، أمۍ پٔر نٮ۪ماز، أمۍ ترٛٲو تسبیح، أمۍ کھول قرآن تہِ، یہِ تہِ چھُ صحیح۔ مگر أمِس چھُ زبردست شوق، مےٚ نِش آیہِ نفری، یِمو وُچھ یہِ تِلاوت تہِ کران، یِمو وُچھ یہِ وظیٖفہٕ تہِ پران، یِمو وُچھ یہِ تسبیح تہِ پھِران۔ أمِس لوٚگ تسکیٖن۔ اَمی تسکیٖن چھِ یِم أمِس کِنۍ پکان۔ أمۍ تسکیٖن گوٚو یِہو، دیُت أمۍ مخرج اکھ مجٲلی تہِ أکِس خۄداے سٕنٛدِس نوٗرَس اِشکالَس۔ مگر یہِ ما چھُ اَتھ سۭتۍ؟ أمِس کَتھ سۭتۍ چھُ مقصد؟ أمِس چھُ دُنیہکِس لوہ لنگرَس سۭتۍ۔ لوہ لنگرَس سۭتۍ حظ۔ أمۍ چھُ تَوَے تسبیح تُجمُت، یہِ چھُ تَوَے قرآن تہِ کھولان۔ مےٚ چھُنہٕ پوٚرمُت کینٛہہ، بہٕ پَرٕ قرآن، بہٕ پَرٕ قرآن، سُہ یی نہٕ سمجھ کینٛہہ کٲنٛسہِ، مگر بہٕ ڈالَس اوٚنٛگٕج۔ مگر تسکیٖنَن، مگر پَرنہٕ بہٕ سُہ بیٚکِس تہِ۔ پَتہٕ یہِ تَتھ منٛز مُدعا تہٕ مقصد آسَن تَتھ قرآنَس منٛز، تِم گژھن برابر۔ یہِ چھُ مےٚ پَنُن تجرُبہٕ۔ وۄنۍ چھُ بیٛاکھ اَکھ اَہَم سوال حظ۔ وُنِس تامَتھ یُس تۄہہِ یہِ سفر کوٚروٕ، صوٗفیزمُک سفر حظ، تُہۍ گٔیوا پانہٕ مطمئن کہِ ٹھیٖک پٲٹھۍ روٗد یہِ سفر وُنِس تامَتھ؟ بہٕ چھُس پننِس منٛز، چھُس بہٕ أتھۍ چیٖزَس منٛز مطمئن کہِ اگر خۄدا تہٕ نبی مطمئن آسہِ، یہِ کَس لَگہِ وۄنۍ پَتہ؟ اگر ژٕ مےٚ صٲب وَنَکھ، بہٕ چھُس نہٕ اَتھ پٮ۪ٹھ مطمئن کینٛہہ حظ۔ نہ، نہ۔ بہٕ چھُس ٲخرت کِس دورَس پٮ۪ٹھ تَتھ چیٖزَس مطمئن، ییٚلہِ أسۍ کُنہِ جایہِ واتو، تَتہِ گژھِ تورَے آواز گژھٕنۍ، فلٲنی خانہٕ نمبرُک فلٲنی شیخ صٲب أنِن سا بُلٲیِتھ۔ اگر بہٕ تَتہِ کرٛٮ۪کھ دِمہٕ، یہِ گژھِ نہٕ ٹھیٖک کینٛہہ۔ تورٕچی آواز گژھِ یِنۍ۔ تٔتھۍ پٮ۪ٹھ چھُس بہٕ مطمئن، تٔتھۍ پٮ۪ٹھ چھُ مےٚ ایٖمان مُکمل۔ جزاک اللہ۔ اگر ییٚتہِ مےٚ کانٛہہ وَنہِ صٲب، بہٕ چھُس نہٕ تہِ پسنٛد کران کینٛہہ۔ تٔمِس چھُ پَنُن سُہ احترام عزت کران، پرٛٮ۪تھ کٲنٛسہِ چھُ کرُن احترام عزت، مگر تَتھ کُن گژھِ نہٕ گژھُن کینٛہہ، مےٚ سا کھوٚت سٹار۔ نہ، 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 تہِ گژھِ نہٕ کرُن۔ کینٛہہ۔ اگر تَتھ کُن سُہ گوٚو، سُہ عبادتَس لٔج تٔمِس فرق، سُہ گوٚو تٔمِس تھوڑا۔ مہان مقبوٗل شیخ صٲب، مختصراً، دۄن نفسن ہٕنٛز کتھ کرو أسۍ وٕنکیٚس آز۔ دۄن نفسن ہٕنٛز کتھ کرو۔ تہٕ اتھ پٮ۪ٹھ ترٛٲیتو تھوڑا روشنی حظ۔ نفسِ امارہ تہٕ نفسِ مطمئنہ۔ مطمئنہ۔ نفسِ امارہ کیٛاہ گوٚو تہٕ نفسِ مطمئنہ کیٛاہ گوٚو حظ؟ پتہٕ کرو أسۍ بنٛد۔ بہٕ کیٛاہ ہٮ۪کہٕ تۄہہِ اَتھ بارَس منٛز ؤنِتھ، نفسِ امارہ کیٛاہ گوٚو تہٕ نفسِ مطمئنہ کیٛاہ گوٚو؟ یہِ ہیٚکہِ ؤنِو حظ۔ یہِ چھُ راز۔ اہن حظ۔ واریاہ سیوٚد۔ نفسِ امارہ گوٚو یہِ چیٖز ییٚمۍ اِنسانَن پوٗرٕ تصدیٖق آسہِ خۄدایَس اور نبیَس، بیٚیہِ کٲنٛسہِ ہٕنٛزِ کَتھِ پٮ۪ٹھ کاربند روٗدمُت آسہِ، پَتہٕ ہِلہِ نہٕ سُہ کینٛہہ۔ گوٚو أمۍ سُنٛد نفس چھُ کنٹرولَس اندر۔ بیٛاکھ گوٚو، یُس چھُ دُنیہکِس انتظامس سۭتۍ، مگر دپان چھُ، مےٚ چھُ نفسِ امار پنُن، یُس مےٚ کنٹرولس منٛز، مگر چھُس نہٕ تھوٚومُت کینٛہہ۔ یہِ چھُ راز۔ آز گوٚو یہِ اوٚتانۍ وضاحت نفسِ امارٕچ۔ وۄنۍ چھُ نفسِ مطمئنہ۔ یہِ کِتھ پٲٹھۍ ؤنِو تُہۍ؟ مطمئن گوٚو یہِ چیٖز، ییٚلہِ کانٛہہ تہِ کٲم أسۍ کَرو، أمِس چھا گۄڈٕ پَنُن دِل مطمئن کَرُن، کِنہٕ أمِس چھُ بیٚکہِ سٕنٛدِس دِلَس پٮ۪ٹھ مطمئنی کَرٕنۍ؟ أمِس گژھِ پَنُن دِل۔ پَنُن دِل گوٚو أمِس تصدیٖق، مطمئن، یہِ چھُ کامیاب۔ پَنُن دِلٕے گژھِ گۄڈٕ گژھُن مطمئن، مگر صحیح لفظن منٛز، تصدیٖقن، یہِ چھُ کامیاب۔ جزاک اللہ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ سامعیٖن، یِم ٲسۍ جناب شیخ محمد مقبوٗل صٲب۔ وۄمید چھِ یِمو کٔر اَسہِ سۭتۍ کَتھ باتھ۔ دِل گوٚو سٮ۪ٹھاہٕے شاد۔ وۄمید چھِ ییٚلہِ تۄہہِ تہِ وٕچھِو، تۄہہِ تہِ بوٗزِو، تُہُنٛد دِل تہِ سپدِ شاد۔ تہٕ بیٚیہِ چھِ اَکھ مودبانہ گُزٲرِش۔ اَسہِ چھُ یوٗٹیوٗبَس پٮ۪ٹھ چینل اَکھ چلان، دِلشاد کشمیٖری۔ تَمہِ علاوٕ چھُ فیس بُکَس پٮ۪ٹھ دِلشاد کشمیٖری ناوُک پیج۔ اَسہِ چھُ تُہٕنٛدِ سپورٹٕچ واریاہ کینٛہہ ضروٗرت حظ، تہٕ اَسہِ کٔرِو سپورٹ۔ باقٕے والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔